ناظرین و شائقین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ گفٹ آف صوفیزمُک ٹیٖم، یَتھ منٛز سٲنِس ٹیٖمَس منٛز مُدثر صٲب چھِ، مُدثر چھِ بیٛاکھ حظ، عبدالحمید صٲب چھِ۔ یہِ سورُے ٹیٖم ووت آز حظ کاووسہ خالصہ، یُس ڈسٹرکٹ بڈگٲمِس منٛز اکھ ایریا، اکھ گام اکھ واقع چھُ، یَتھ أسۍ وَنان چھِ کاووسہ خالصہ۔ اَتہِ چھِ سُہ کٔشیٖرِ ہٕنٛدۍ حظ اکھ مارے ناز صوٗفی بُزرگ، قلم کار، دٲنِشمند، یِہُنٛد اسمِ مُبارک چھُ غلام رسول شیخ صٲب حظ، یِمن محبتہٕ سان لُکھ سٲری چھِ وَنان حظ لَس بب۔ آز آے أسۍ یِہنٛدِس دولت خانس پٮ۪ٹھ، تاکہِ یِمن سۭتۍ کرو أسۍ گُفتہٕ شُنیٖد، أسۍ کرو یِمن سۭتۍ حظ کتھ باتھ۔ حالانکہِ یِم اَسہِ لاسٹ اکھ زٕ ایپِسوڈ ترٛٲوۍ حظ، یِمو منٛز کوٚر اَسہِ واچ حظ، واریاہ کمنٹس تہِ آے، أسۍ چھِ تَمِکۍ شُکر گُزار سارنٕے ہٕنٛدۍ حظ، کہِ تِم چھِ سون یہِ پروگرام بڑٕ پژھِ سان تہٕ سچٲیی سان وٕچھان اور پتہٕ چھِ یِم کمنٹس دِوان۔ مگر اکھ چیٖز چھُ، کینٛہہ کمنٹس چھِ اَسہِ یِوان حظ کہِ یِم حظ تُہۍ کَتھ چھِو کَران تصوف کِس بارَس منٛز، تُہۍ حظ چھِو سِر کَران اوپُن۔ مگر حقیٖقت چھِ کہِ یُس تصوفُک معنی چھُ، تصوفٕے چھُ، سُہ چھُ سِرٕے سورُے حظ۔ مگر اَتھ سِرَس چھُ پَنُن سرپوش آلریڈی کٔرِتھ۔ تَتھ چھَنہٕ سرپوش کَرنٕچ ضوٚرَتھ کینٛہہ، نہ ہٮ۪کو أسۍ حظ سُہ سِر ایکسپوز کٔرِتھ۔ کیٛازِ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ اَسہِ برونٛٹھ کَنہِ چھُ قرآنِ پاک حظ۔ یہِ چھُ سورُے سِرو سۭتۍ بٔرِتھ۔ مگر وۄنۍ چھِ فہمَس منٛز تارنٕچ ضوٚرَتھ۔ اِنشاء اللہ الرحمن، سٲنۍ سیٖریٖز، أسۍ روزو تُہٕنٛزن کوٗششَن پٮ۪ٹھ تہِ، یُس تۄہہِ فرموو اَسہِ حظ، یا سٲنۍ کوٗشِش چھِ، تَتھ کوٗششہِ منٛز روزو أسۍ حظ، مطلب، کنٹِنیوٗ تشبَشَس منٛز کہِ أسۍ کَرو تَتھ منٛز سیٹِنٛگ۔ مگر مین چیٖز چھُ، سون ضروٗریت چھِ صرف یِژٕے یٲژ، مطلب، یُس اَسہِ یہِ ایپِسوڈ یا یہِ سیٖریٖز اَکھ چالوٗ کٔر، اَمیُک اَکوے مقصد چھُ کہِ أسۍ سَمجھو تصوفے چھُ کیٛاہ۔ یہِ چھُنہٕ مخصوٗص کُنہِ جایہِ کینٛہہ، یہِ چھُنہٕ کُٹھٮ۪ن منٛز تھاوُن لایق کینٛہہ۔ تصوف چھُ سُہ چیٖز، یہِ علم گوٚژھ ہر کٲنٛسہِ نِش واتُن کہِ حتیٰ کہِ مولانا رومی رحمتہ اللہ علیہ، انہوں نے کوئی تصوف، تِمو تھوٚو نہٕ کانٛہہ تصوف ژوٗرِ حظ۔ شمس تبریزی، جنید بغدادی رحمتہ اللہ علیہ، خواجہ معین الدین چشتی، شیخ عبد القادر جیلانی رحمتہ اللہ، انہوں نے سب کچھ اوپن بولا ہے۔ اب سمجھنے کی ضرورت ہے، کون اپنے عقل سے سوچے گا اور کون اپنے عام لوگوں کی عقل سے سوچے گا۔ اس لیے، مطلب، اتھ منٛز چھنہٕ کانٛہہ چیٖز سُہ سونٛچنٕچ ضوٚرتھ کہِ اتھ منٛز سا چھِ أسۍ کُنہِ چیٖزس سِر کھولان یا سِرن ہٕنٛز دٔلیٖل۔ سِر چھُ اکوے چیٖز، سِر چھِ پَیی سِر کیٛاہ چیٖز چھُ۔ وہ مرشد اور طالب کے درمیان ہی رہتا ہے، تتھ ہیٚکہِ نہٕ کانٛہہ تہِ ٹھانٛڈ حظ تُلِتھ۔ انشاء اللہ الرحمن، أسۍ کرو وٕنکیٚس حظ شیخ غلام رسول صٲبس سۭتۍ حظ کتھ۔ یِم چیئرمین چھِ بزمِ شیٖریٖن، چھُس بہٕ بیٚیہِ تہِ ونان، یِہنٛز چھِ NGO چلان حظ، پوٗرٕ پاپُلر چھِ پوٗرٕ ویلی منٛز۔ یِمن نِش چھِ طرفاتو پٮ۪ٹھ ویلی منٛز حظ لُکھ یِوان، خاص کر یُس تہِ نارتھ کشمیٖر چھُ، سوپور چھُ، بارہمولہ چھُ، اُڑی چھُ، ٹنٛگمرگ ایریا چھُ، یپٲرۍ یِم اتھ سۭتۍ لِنکٕڈ ایریاز چھِ، اتہِ پٮ۪ٹھ چھِ یِہِنٛدۍ مُریٖد حظ واتان۔ کم سے کم چھِ یِمن ہٕنٛز مُریٖدن ہٕنٛز کیپیسٹی 900 ٹُو 1100 طٲلب چھِ یِمن حظ پانس سۭتۍ حظ وابستگی تھاوان، اور ترٛٮ۪ن کِتابن ہٕنٛدۍ چھِ یِم آتھر تہِ۔ انشاء اللہ الرحمن، أسۍ کرو یِمن سۭتۍ یوٗتاہ تہِ اَسہِ موقعہٕ میلہِ، یِمن سۭتۍ حظ کتھ کرنٕچ، اَتھ تصوف کِس بارس منٛز، صوٗفیت کِس بارس منٛز، سوشل لایفہِ ہٕنٛدِس بارس منٛز، سُہ کرو أسۍ ییٚتہِ سٲری حظ کتھ یِمن سۭتۍ۔ تہٕ انشاء اللہ الرحمن، تۄہہِ تہِ چھُ خیر مقدم، مگر تمہِ برونٛٹھ چھُس بہٕ اکھ رِکویسٹ حظ کران۔ انشاء اللہ الرحمن، سٲنۍ ایپِسوڈز چلن کنٹِنیوٗ، یِم رُکن نہٕ کینٛہہ۔ اکٲے رِکویسٹ چھِ، یۄس گفٹ آف صوٗفیزم، اکھ شخصیت، اکھ مُلاقات، یہِ کنٹِنیوٗ وٕچھنہٕ خٲطرٕ کٔرِو تُہۍ سبسکرایب یہِ گفٹ آف صوٗفیزم، سُہ آسہِ تُہٕنٛز مہربٲنی حظ۔ شُکریہ۔ چلو، وۄنۍ کرو أسۍ حظ انشاءاللہ الرحمن ییٚمہِ مُلاقاتُک آغاز۔ تہٕ اَسہِ برونٛٹھ کَنہِ چھِ شیخ غلام رسول صٲب، یِم جُڑے اَسہِ سۭتۍ حظ، یِم چھِ اَسہِ برونٛٹھ کَنہِ حظ۔ گۄڈٕ چھُس بہٕ یِمَن حظ مہربٲنی چھُس بہٕ یِہٕنٛز سَمجھان کہِ یِمو دیُت اَسہِ ناچیزَن پَنُن ٹایم۔ واریاہ بِزی چھِ یِم آسان حظ، کہِ تۄہہِ دیُتوٕ اَسہِ پَنُن ٹایم، بہٕ چھُس تَمہِ خٲطرٕ حظ، تۄہہِ چھُو سانہِ طرفہٕ حظ خوش آمدید۔ حضرت، عرض چھُ، یہِ مُلاقات تہِ سَپدیو، یہِ چھُ معراجُک اَکھ مُقام کہِ ییٚمہِ وِزِ مُلاقات سَپدِ، یہِ چھُ معراجی حظ۔ صحیح کَتھ۔ أسۍ کَرو افتتاح اَمہِ چیٖز سۭتۍ کہِ یُس تۄہہِ بزمِ شیٖریٖن چھُو حظ یَتھ آرگنایزیشنہِ پَنُن حظ ناو تھوٚومُت حظ، یعنی کہِ اَتھ چھُو تۄہہِ لَسہٕ بو فاوُنٛڈیشن تھوٚومُت ناو حظ، سۭتۍ چھُو اَتھ تھوٚومُت تۄہہِ حظ بزمِ شیٖریٖن کالسا خاووٗسا۔ تہٕ گۄڈٕنِچ دٔلیٖل چھِ کہِ أسۍ وَنو یہِ چیٖز کَتھ بِناہَس پٮ۪ٹھ کوٚروٕ تۄہہِ حظ سٹارٹ؟ تَمہِ پَتہٕ کَرو أسۍ حظ تُہٕنٛدِ لایفہِ ہٕنٛدِس بارَس منٛز حظ کَتھ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نحمده ونصلی علی رسوله الکریم، والصلاة والسلام علی سید المرسلین والانبیاء۔ أسۍ چھِ کران اَتھ ختم شریفس، ختمات المعظمات چھُ ییٚتہِ رٮ۪واج یَتھ کٔشیٖرِ منٛز۔ اَتھ سۭتۍ ٲسۍ اَسہِ بُلاوان تہِ تہٕ باقین سۭتۍ تہِ ٲسۍ پرنہِ أسۍ گژھان۔ مگر چوٗنٛکہِ یہِ صوٗفیت، یہِ چھُ اکھ الگٕے حصہ اکھ، یہِ اوس نہٕ رلان ہُتھ سۭتۍ کِہیٖنۍ۔ تہٕ کینٛہہ یِم زن یہِ کینٛہہ نفر ٲسۍ، تِم ٲسۍ دَپان مےٚ، یہِ اگر یہِ درویش چھُ تہٕ یہِ کیٛازِ چھُ یہِ أمۍ لوگمُت مَلہٕ؟ تہٕ اَتھ پٮ۪ٹھ گوٚو مےٚ زبردست دِل تنٛگ۔ تہٕ پَتہٕ وٕچھ اَسہِ، بیٚیہِ اوس خاص کٔرِتھ، مےٚ ٲس گۄڈٕنِچ کِتاب لیٚچھمٕژ، یَتھ منٛز مےٚ مۄدُر موے چھُ تھوٚومُت ناو اَتھ، تہٕ بزمِ شیٖریٖن چھِ تنظیٖم۔ تہٕ اَتھ کٔر مےٚ کٲم، اَتھ بِناہَس پٮ۪ٹھ یُس مےٚ دِل تنٛگ گوٚو، أتھۍ منٛز چھُس بہٕ زارٕ پار کران۔ بہٕ گوٚوُس حضرتِ شاہ ہمدان سُنٛد، تہٕ اَتہِ کوٚر مےٚ زارٕ پار، اَکھ ناو تہِ کیٛاہ کَرٕ بہٕ یَتھ؟ زٕ ژور چکر کٔرِتھ، پانٛژھ شےٚ چکر کٔرِتھ تقریٖباً، مطلب ہفتہٕ پٔتۍ، ہفتہٕ پٔتۍ چکر کٔرِتھ وٕچھ مےٚ پوٚتُس اَکھ خواب اَکھ، مےٚ وٕچھ حضرت شیخ العالم شیخ نور الدین نورانی شیخ رحمتہ اللہ علیہ۔ یِم وٕچھِم أکِس مکانَس منٛز، تہٕ اَتٮ۪تھ وٕچھِم یِمَن کوٗر اَکھ، یِمَن زَن کرٛہُن لِباس اوس لٲگِتھ، تہٕ مگر شیٖریٖن وٕچھ مےٚ اَمبار واد أمِس برونٛٹھ کَنہِ۔ بہٕ ژاس اَتھ بِلڈِنٛگ منٛز تہٕ یِمو ترٛوو اَسُن مےٚ۔ دوٚپُن، اَسہِ چھا وَنان یِم مَلہٕ؟ مَلہٕ چھا وَنان؟ تہٕ یِمو ترٛوو اَسُن، دوٚپُن، پَکھ برونٛٹھ کُن۔ دوٚپُن، رَٹھ سا ہَلَم۔ مےٚ اوس پھٮ۪رَن لٲگِتھ اَتھ کھٲبمٕتۍ، تہٕ دوٚپُن، رَٹھ سا ہَلَم۔ یہِ چھُ مےٚ بَران دۄسہِ دۄسہِ اَتھ ہَلمَس منٛز شیٖریٖن اَمہِ ڈیرٕ پٮ۪ٹھ۔ أتھۍ اَسناہَس منٛز ترٛوو أمۍ بیٚیہِ تہِ اَسُن، دوٚپُن، وۄنۍ گوٚکھا خۄش؟ تہٕ مےٚ ووٚنمَس، حضرت، بہٕ حظ گوس خۄش، تہٕ تُہۍ کَم چھِو؟ تہٕ بہٕ کَتُتھ آس؟ دوٚپُن، أسی گٔے حضرت شیخ العالم شیخ نور الدین نورانی نُنٛدٕ لال۔ تہٕ أتھۍ سۭتۍ گوس بہٕ پَتہٕ بیدار۔ صُبحٲے ییٚلہِ بہٕ ووٚتھُس، مےٚ دوٚپ، میٛانہِ اَمہِ تڑپہِ ہُنٛد مسلُک حل درٛاو، تہٕ اَمے ساتہٕ تھٲو مےٚ اَتھ، چوٗنٛکہِ مےٚ دوٚپ، یہِ شیٖریٖن چھِ آسان، یہِ شیٖریٖن چھِ محبتٕے۔ شیٖریٖن چھِ ایرانَس منٛز تہِ اَکھ واقعہ اَکھ، فرہاد، شیٖریٖن فرہاد چھُ تَتھ ناو۔ تہٕ بہٕ زَنیٛاس نہٕ اَکھ دٔلیٖل کُن کینٛہہ، تہٕ مےٚ تھوٚو اَتھ ناو، مےٚ دوٚپ، أسۍ بَناوو یہِ تہِ بزمِ شیٖریٖن، یۄس ییٚتہِ چایہِ کپ وایہِ کپ آسہِ کَران، یِمَن مُریٖدَن خدمت ودمت تہِ آسہِ کَران، اَتھ تھاوَو یِمَن بٲے بنٛدُت بَنٲوِتھ۔ یَتھ تھوٚو مےٚ پَتہٕ کِتابہِ ناو مۄدُر موے۔ چوٗنٛکہِ بہٕ چھُس اَتھ ابجدی حروٗفَن منٛز، اَتھ منٛز زیادٕ پَہنَتھ اَتھ سۭتۍ کَران مٲہِر۔ تہٕ مےٚ تھوٚو پنٛنِس ڈِجٹَس منٛز یہِ 8، وٕنیُک تام چھُ پَکان یہِ یِہوٚے۔ تہٕ اَمیُک بیس چھُ یِہوٚے کہِ مےٚ تھوٚو بزمِ شیٖریٖن تہِ، تہٕ گۄڈٕنِچ کِتاب یۄس مےٚ رِلیٖز کٔر، گۄڈٕ یۄس مےٚ آواز تھٲومٕژ، تَمہِ ساتہٕ اوس نہٕ کینٛہہ، سُہ روٗد نہٕ مےٚ شِفٹ کَرنہٕ وِزِ مےٚ پانَس سۭتۍ معلوٗم کینٛہہ۔ تہٕ یہِ چھُ گۄڈٕنیُک واقعہ، یَتھ بیسَن پٮ۪ٹھ مےٚ بزمِ شیٖریٖن تہٕ کِتابہِ گۄڈٕنِچہِ مۄدُر موے ناو تھوٚو۔ چلو، شُکریہ جناب۔ وۄنۍ چھِ اَمہِ پَتہٕ کَرو أسۍ حظ تُہٕنٛزِ لایفہِ ہٕنٛز حظ کَتھ، یۄس یہِ زِندگی چھِ، اَتھ زِندگی منٛز آسَن کۭتۍ اُتار چڑاو آمٕتۍ، کۭتِہَن سۭتۍ آسہِ تُہُنٛد مُلاقات سَپدیومُت، تُہُنٛد خاندانَس منٛز کِتھ پٲٹھۍ آسہِ اَتھ چیٖزَس منٛز حظ اِنٹرٛوڈَکشَن گٔمٕژ۔ خاص کر وَنہٕ بہٕ تۄہہِ حظ گۄڈٕنِچ کَتھ یِہوٚے کہِ یۄس تُہٕنٛزِ لایفہِ ہٕنٛز بارَس منٛز، زِندگی ہٕنٛدِس بارَس منٛز حظ، یُس یہِ اِبتِدٲیی طورَس منٛز کِتھ پٲٹھۍ گوٚو تۄہہِ حظ تصوفُک شوق؟ تصوف شوقہٕ پَتہٕ تُہُنٛد جاب کیٛاہ اوس؟ تُہۍ کۄس کٲم کار ٲسِو حظ کران؟ تُہُنٛد خاندانَس منٛز بَچہِ کیٛاہ چھُ؟ باقٕے چیٖز، یُس تُہُنٛد لایف ہِسٹرٛی چھِ حظ کٲشِر پٲٹھۍ، ییٖتِس دَمَس تامَتھ کہِ ییٖتِس کالَس تُہۍ کٲشِر پٲٹھۍ حظ یِم کِتابہٕ وِتابہٕ ہٮ۪ژان ٲسۍ تیار گژھٕنۍ، اَتھ بارَس منٛز ؤنۍتو تُہۍ مۄختصرن اَسہِ۔ مۄختصر چھِ یہِ دٔلیٖل، چوٗنٛکہِ سون گَرٕ، بہٕ چھُس کانہِ ہیٚمہِ، اَتہِ پٮ۪ٹھ چھِ مےٚ مایگریشن کٔرمٕژ کووُس۔ کانہِ ہیٚمہِ یُس زَن اَسہِ پَنُن ماحول اوس اَتھ گَرَس منٛز، اَسہِ اوس بوے تہِ اَتھ منٛز واریاہ تھٔدِس کمالَس پٮ۪ٹھ۔ تہٕ پنٛنِس گَرَس منٛز اوس اَسہِ گۄڈٕنیتھٕے اَکہِ دۄہ نہٕ کینٛہہ، بیٚکہِ دۄہ یا ہفتَس منٛز دۄیہِ لَٹہِ تہِ آسہٕ گژھان یِتھَے پٲٹھۍ۔ تَمہِ ساتہٕ اوس نہٕ گٮ۪وَن والٮ۪ن پٮ۪وان خرٕچ ورٕچ دیُن کِہیٖنۍ۔ یِتھَے پٲٹھۍ ٲسۍ شوقہٕ سان گٮ۪وَن پٲٹھۍ گٮ۪وَن محفِلہ لَگان یِمَن صوٗفیتٕچ۔ پیٖر تہِ ٲسۍ یِوان، عام طور ٲسۍ یِوان، یُس واریاہَن فقیٖرَن چھِ مےٚ خدمت تہِ کٔرمٕژ۔ تہٕ اَتہِ اوس لَگان یہِ قۄدرٔتی، بہٕ اوسُس، یَتھ گَرَس منٛز اوسُس بہٕ تعلیٖم یافتہٕ، یہِ اوس مےٚ بوے پَرناوان یِم بٲتہٕ کِتابہٕ برونٛٹھ کَنہِ، سُہ تہِ اوس پانہٕ گٮ۪وان تہِ تَمہِ ساتہٕ۔ اَتھ ساز تہِ اوس، سایر سارن اوس وایان، نوٚٹ اوس وایان۔ یہِ اوس مےٚ دَپان، "یَتٕتۍ وَن، یَتٕتۍ وَن۔" قۄدرٔتی بَڑیو مےٚ یہِ اَکھ شوق اَمیُک، کِتابَن ہُنٛد تہِ، اَمہِ شٲعری کَرنُک تہِ، یہِ کٲشُر زبان ہیٚچھنٕچ تہِ۔ تِکیٛازِ مےٚ اوس تَمہِ ساتہٕ وارٕ وارٕ لۄکٹُے اوسُس، غلط اوس گژھان تھوڑا، تہٕ پَتہٕ ہیوٚچھ۔ تہٕ یُس زَن یہِ صوٗفیت چھےٚ، یہِ چھےٚ مےٚ بِذٲتی پنٛنِس بٲے سٕنٛدِس حضرت عبدالرحمان کانہِ ہیٚمی صٲبَس، یِم زَن چھِ، تہٕ تِمَن ہٕنٛدِس دامنَس تَلٕے چھےٚ مےٚ یِمہٕ کَتھٕ تہِ ہیٚچھمَژٕ واریاہ۔ تَمہِ پَتہٕ ییٚمہِ ساتہٕ مےٚ پیٖر کوٚر، تَمہِ پَتہٕ گٔے اَتھ خوٗبی تہِ وارٕ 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 وارٕ۔ ییٚمہِ ساتہٕ بہٕ فہمیٖدٕ گوس، نوکری تہِ لوٚگُس، تَمہِ ساتہٕ تہِ ٲس مےٚ یہِ، پَتہٕ اوس گۄڈٕ پٮ۪ٹھَے یہِ۔ موج تہِ ٲس گۄڈَے اَتھ منٛز اَسہِ، سۄ ٲس حضرت شیخ احمد رحمتہ اللہ علیہ سٕنٛز کورِ ہٕنٛز، حضرت شیخ احمد، تِمَن اوس مُریٖد اَکھ، یہِ ہسا یہِ، رحمت اللہ خان صٲب، تٔمۍ سٕنٛز کورِ ہٕنٛز کوٗر ٲس سۄ۔ یِتھَے پٲٹھۍ اوس گَرِ ماحولٕے اَکھ، تہٕ اَتھ منٛز چھَنہٕ زٕ رایہِ کینٛہہ۔ یُس تۄہہِ مُرشِدٕچ کَتھ کٔروٕ، یُس تۄہہِ مُرشِد اوس حظ، یا وٕنکیٚس تہِ ماشاء اللہ مُرشِد چھُ آسان ہر وقتہٕ حیاتٕے، مُرشِد چھُنہٕ زانٛہہ مَران حظ۔ یہِ کَتھ وٲنٛسہِ منٛز پیوٚو تۄہہِ خیال کہِ تۄہہِ چھِ مُرشِد سٕنٛز ضوٚرَتھ؟ مےٚ چھُ پیوٚمُت یہِ خیال بِذٲتی، بہٕ گوس بٮ۪مار، مےٚ اوس نہٕ اَتھ سۭتۍ وابستہٕ کینٛہہ، پیٖر چھُم کَرُن، تِکیٛازِ گَرِ اوس اَسہِ پانہٕ یہِ ماحول یُتھُے۔ چوٗنٛکہِ یُتھُے بہٕ اَتھ منٛز، بہٕ اوس اَکہِ لَٹہِ بٮ۪مار، زبردست بٮ۪مار گوس بہٕ۔ تہٕ یہِ بٮ۪مارِ ہُنٛد وجہ اوس، مےٚ اوسُکھ بِذٲتی سوپرٕ خانٛدر کوٚرمُت، تورٕ ٲسۍ کینٛہہ سۄنہٕ وَس نِنہٕ آمٕتۍ۔ اَتہِ اوس یہِ بَب آمُت، یِمَن اوس ناو حضرت عبدالستار لون صٲب نِہال پوٗر۔ اَمہِ ساتہٕ اوس یہِ بٲے میٛٲنۍ اوٚنمُت۔ أمۍ اوٚنُس بہٕ، باقٕے نفر تہِ ٲسۍ بِہِتھ، گٮ۪وَن محفِل تہِ ٲس اَتھ راتَس منٛز۔ أمۍ اوٚنُس بہٕ برٛونٛہہ، دوٚپُن، بہٕ وَنَے کَتھ۔ دوٚپُن، ژےٚ چھُے نہٕ کَرُن اَتھ سوپرٕ نِکاح کینٛہہ۔ مےٚ گوٚو أمۍ سُنٛد، مےٚ ٲس وٲج تہِ لٲگِتھ، مےٚ گوٚو أمۍ سُنٛد یہِ وَنُن سخت، بہٕ کیٛازِ ہٮ۪کہٕ نہٕ کٔرِتھ؟ بہٕ بوزٕ ہا گٮ۪وُن تَمہِ ساتہٕ، تہٕ بہٕ ووٚتھُس تھوٚد تہٕ شۄنٛگُس۔ مگر روتلہِ ووٚتھُس بہٕ، مےٚ آسہٕ دِژمَژٕ کرٛٮ۪کہٕ، مےٚ چھُنہٕ پانَس پَتہ کِہیٖنۍ۔ اگرے بہٕ سیوٚدُے دِمہٕ ہا بہٕ بۄن، بہٕ گژھٕ ہا کَنہٕ وارِ کِنۍ بۄن۔ اگرے مےٚ چھِ قۄدرٔتی دٔچھِنۍ یہِ رضٲے ہٮ۪تھ تہِ دِژ مےٚ وۄٹھ، تہٕ بوے کھوٚت، اَتہِ کھٔتۍ یِم بۄنہٕ تہٕ یِم روٚٹُس بہٕ نالہٕ مٔتۍ، مےٚ آو ہٮ۪س۔ مےٚ وٕچھ تَمہِ ساتہٕ پنٛنیو أچھو منٛزٕ سیاہ جانوَر آسمان کُن ژَلان۔ مگر چوٗنٛکہِ مےٚ آسہٕ لارنہِ گژھان اَمہِ سۭتۍ، بہٕ وولنَس بوے، بہٕ ژھونَس أمۍ سٕنٛدسٕے کَمرَس منٛز بَب سٕنٛدِس۔ صُبحٲے یُتھُے بانٛگ پٔرٕکھ، نیُک نیُک گاش آو تہٕ یہِ بَب ووٚتھ، أمۍ سٕے سۭتۍ درٛاس بہٕ۔ تَتھ چھِ وَنان کیوکھٕنۍ کۄل۔ بہٕ چھُس اور کُن گژھان، کیوکھٕنۍ کۄل أمِس سۭتۍ، مگر وَتہِ وَتہِ چھُس بہٕ أمِس ہترس، مےٚ حظ گوٚو یِتھ پٲٹھۍ، مےٚ حظ گوٚو، مگر گابریومُت اوسُس بہٕ اَتھ، تِکیٛازِ مےٚ آسہٕ لارنہِ گژھان۔ یِمو پٔر اَتھ کیوکھٕنۍ کۄلہِ پٮ۪ٹھ، بنٛڈٲنا اَکھ ٲس، یِمو پٔر اَتھ صُبح نٮ۪ماز تہٕ بُتھ وُتھ چھوٚلُکھ اَتھ کۄلہِ پٮ۪ٹھ تہٕ صُبح نٮ۪ماز پٔرٕکھ، اَتٕے ترٛووُکھ سرِ مُبارک بۄن کُن قبلَسٕے کُن۔ تہٕ پَتہٕ ترٛووُکھ مےٚ ترٛےٚ شاہ ترٛٲیِکھ میٲنِس ٲسَس منٛز۔ بیٚیہِ ووٚنُکھ، یہِ ہسا یہِ کہِ یِتھ پٲٹھۍ پٔرۍ زِ کھۄفتَن نٮ۪ماز پٔرِتھ پٔرۍ زِ یِتھ پٲٹھۍ، تہٕ ییٚمہِ ساتہٕ شۄنٛگَکھ ژٕ کٔرۍ زِ یِتھ پٲٹھۍ، پھۄکھ دیٖزِ اورٕ یورٕ۔ تہٕ یُتھُے بہٕ دوٚیِم راتھ، دوٚیمِس راتَس منٛز بہٕ گوس اَمی ساتہٕ ٹھیٖک، یہِ شاہ بہٕ آس، مگر چوٗنٛکہِ جوٲنی ہُنٛد دور چھُ آسان، یہِ اوس بدلٕے نبدار چھُ آسان۔ بہٕ آس زَن اَکہِ عالمہٕ پٮ۪ٹھٕ بیٚکِس عالمَس منٛز۔ نہ چھُ روٗد مےٚ سُہ جوٲنی ہُنٛد دور یاد، نہ روٗد مےٚ یہِ سُہ تِم تڑپہٕ یاد۔ بہٕ بَنیوس یِہوٚے عام فام یِہوٚے، نہ چھُس بہٕ کَتھ کَران، نہ چھُس کینٛہہ کَران۔ تہٕ مےٚ سَنیٛاو یہِ الگٕے، نہ چھُس بہٕ وۄنۍ خانٛدر نِکہٕچ دٔلیٖل کَران۔ اَمہِ پَتہٕ اَتہِ پٮ۪ٹھ بَڑیو مےٚ یہِ شوق۔ اَمہِ وِزِ کیٛاہ ٲس تُہٕنٛز وٲنٛس حظ؟ اَمہِ ساتہٕ ٲس مےٚ وٲنٛس لگ بگ، یہِ ہسا یہِ باسان، 22 وُہُر، 21 وُہُر۔ اچھا، اچھا۔ 21، 22۔ پرنس منٛز کالِفِکیشن، مطلب سکوٗل وکوٗل چھِ آسان اَمہِ وِزِ لایف حظ؟ آ، بہٕ اوسُس اَمہِ ساتہٕ پوٚرمُت اوس مےٚ، مےٚ چھُ درٕج یِتھ پٲٹھۍ چھُ ڈیٹ آف بٔرٕتھ مےٚ 15/1/1951۔ جنؤری، 15 جنؤری 1951۔ یہِ چھُ مےٚ سکوٗل رِکارڈ مُطٲبِق یہِ۔ اَمہِ پَتہٕ پوٚر مےٚ کٔہمہِ تامَتھ، تہٕ ہایر سیکنڈری اِلیکٹِو۔ تَمہِ پَتہٕ اوس نہٕ طاقت واقت برونٛہہ کُن پَرنُک تہٕ کینٛہہ۔ اَمہِ ساتہٕ، أتی گوٚو میون یہِ تعلیٖمہِ ہُنٛد دور ختم۔ تہٕ اَمہِ پَتہٕ گٔے یہِ تَکہِ دۄہ بہٕ لوٚگُس J&K state industrial development کارپوریشنَس منٛز بحیثیت از جنرل ریکارڈ کیٖپر۔ اوکے۔ اچھا، اَمہِ پَتہٕ نِکاح کَتھ؟ نِکاح آو مےٚ تِمن منٛز کرنہٕ، چوٗنٛکہِ اَسہِ ٲسۍ یِم رِشتہٕ برٛونٛہِم، تہٕ یِمو ژھونٛڈ حظ بہٕ، یہِ ٲس یِمو گۄڈٕنِچ کوٗر پٔرمٕژ لیٚچھمٕژ ٲس، سۄ چھِ میٹرِکُلیٹ، بَڑٕ فہمیٖدٕ ٲس یہِ۔ تہٕ یِمن سۭتۍ یِم آے تور، دوٚپُن ہسا یہِ، یِمن میٲنِس بٲیِس دوٚپُن ہسا یہِ لٔڑکہٕ دیُن یوٗرۍ، أتھۍ سۭتۍ گوٚو تہٕ بہٕ آس یور۔ مگر یہِ گوٚو خانٛدر، یہِ اوس تقریٖباً آسہِ ہے یہِ 1974 منٛز۔ اچھا، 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 اچھا۔ وٕنکیٚس چھِو تُہۍ حظ ماشاء اللہ شاید رِٹایر حظ۔ أسۍ چھِ رِٹایر۔ رِٹایر چھِو تُہۍ گٔمٕتۍ حظ منیجر سِڈکو۔ آ، بہٕ گوس رِٹایر، گوس بہٕ as manager finance SIDCO, State Industrial Development Corporation. أسۍ کَرو وۄنۍ حظ تصوف کِس بارس منٛز تھوڑا، یُس اَسہِ یَتھ عالمہٕ کِس بارس منٛز، أسۍ کَرو وۄنۍ اَتھ بارس منٛز تہِ کَتھ، کیٛازِ ناظریٖن تہِ گژھن اَمہِ سۭتۍ زٲنیاب۔ گۄڈٕنِچ کَتھ چھِ میٛٲنۍ حظ، بسم اللہ کَرو أسۍ اَمے کَتھِ سۭتۍ۔ یُس بنی نوع اِنسان چھُ، یُس بنی نوع اِنسان چھُ، أمۍ سُنٛد پرپز کیٛاہ اوس حظ اَسہِ یَتھ دُنیاہَس منٛز یِنُک؟ مطلب، یہِ چھِ أسۍ پَنُن، أسۍ کَرو یہِ کَتھ حظ، یہِ چھُنہٕ أسۍ، یہِ چھِ أسۍ تفسیٖرن کَتھ کَران کہِ تُہٕنٛز راے کیٛاہ؟ اگرے بنی نوع اِنسان آو حظ یَتھ دُنیاہَس منٛز آو، أمِس منٛز آو اَکھ سپیشلسٹ چیٖز اَکھ ترٛاونہٕ حظ، سُہ گوٚو نُطفہٕ۔ کیٛازِ قرآنِ مجیٖد چھُ نُطفُک گواہ۔ ٹھیٖک۔ یہِ نُطفہٕ تہٕ یہِ بنی نوع اِنسان، أمۍ سُنٛد مقصد کیٛاہ اوس؟ ییٚتِس میانہِ زاننُک تعلُق چھُ، اَوَے چھِ وَنان اَتھ صوٗفیت، کہِ بالکل چھِ کُنہِ چیٖزَس گژھِ تحقیٖق آسٕنۍ، یوٚتام نہٕ تحقیٖق گژھِ، یہِ واتہِ نہٕ منزلہِ مقصوٗدَس پٮ۪ٹھ کِہیٖنۍ۔ حقیٖقت چھِ، یہِ تیٚلہِ اوس، تہِ چھُ آز تہِ۔ کانٛہہ فرق چھَنہٕ۔ اللہ تعالیٰ ہَس گوٚو پَنُن پان بِذٲتی پرزٕناونُک شوق، بہٕ چھُس کُس۔ اَتھ چھِ وَنان اَکھ شیٖشہٕ پٲدٕ کَرُن۔ یعنی پَنُن پان ییٚمہِ ساتہٕ یہِ اوس، یہِ اوس خۄدا سانہِ بغٲر تہِ تَمہِ ساتہٕ تہِ خۄدا۔ مگر ییٚمہِ ساتہٕ أمۍ بنوو، تَمہِ ساتہٕ تہِ اوس یہِ خۄدا۔ مگر یُس یہِ پَنُن یہِ زاننُک طریٖقہٕ چھُ، یہِ وُچھ، یہِ ترٛوو أمۍ یَتھ دُنیاہَس منٛز، بہٕ زانراوَکھ یِم، بہٕ کُس چھُس۔ کہِ بہٕ چھُس خۄداے، بہٕ چھُس دِوان، بہٕ چھُس ماران تہِ، بہٕ چھُس زٮ۪وراوان تہِ، مےٚ اَتھِ چھِ رِزق تہِ، مےٚ اَتھِ چھِ کمالات تہِ۔ یہِ تھووُن أکِس اِنسانَس، یہِ چھُ وۄنۍ نٲیِب، یعنی خلافت کٔرٕکھ أمِس حوالہٕ۔ أمِس گژھِ یہِ پتہ آسٕنۍ کہِ یہِ کینٛژھا کرُن چھُ، یہِ چھُ أمِس پانَس اَتھِ۔ نتہٕ چھُ کھالان یہِ سورُے، موت، حیات، عزت، یہِ ہسا یہِ بِنِل چھِ، بٲرِشہِ چھےٚ، یہِ چھُ رب العالمین سٕنٛدِس دستِ قۄدرتس منٛز، اَتھ چھِ دَپان مُقدر۔ یُس أمِس نیابت چھِ آمٕژ دِنہٕ، ژٕ کِتھ پٲٹھۍ بنکھ، ژٕ کوتاہ بنکھ، ژٕ کِتھ پٲٹھۍ کرکھ، ژٕ کِتھ پٲٹھۍ بناوان تہِ بیٛاکھ، چوٗنٛکہِ نایب چھُ، اَمہِ خٲطرٕ آو اَتھ نُطفٕچ دٔلیٖل ترٛاونہٕ۔ نُطفٕچ کِتھ پٲٹھۍ چھِ، چوٗنٛکہِ یہِ چھُ، یُس یہِ نُطفہٕ چھُ، حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامن ییٚمہِ ساتہٕ اتھ سُہ مےٚ ہسا کوٚڑ یہِ حضرت حوا أمِس لرکانہِ تلہٕ، پتہٕ کوٚرُکھ أمِس خاندر۔ کیازِ کوٚرہس خاندر؟ چوٗنٛکہِ اللہ تعالیٰ ہس اوس یہِ دُنیا بساونُک اکھ مشورٕ گۄڈے آمُت۔ یہِ نطفہٕ کِتھ پٲٹھۍ چھُ؟ نطفٕچ دٔلیٖل چھِ، اے اِنسان، ژٕ کیٛاہ ہٮ۪کھ پانَس، ژٕ چھُکھ مےٚ اَکہِ، یہِ ہسا یہِ گنٛدٕ آبہٕ نِشہِ پٲدٕ کوٚرمُت، یِژھ شکل صوٗرت دِژمَے۔ یہِ چھُ، چوٗنٛکہِ نطفہٕ چھُ جسمہٕ کہِ کثیٖفہٕ نِش لگان، مگر درویشن ہٕنٛز کتھ، سۄ تہِ چھِ اکھ زانکٲری نکاح گژھان، یہِ چھِ جسمہٕ کہِ لطیفہٕ کِنۍ لگان، سُہ گوٚو ہیٚرِ کِنۍ۔ چوٗنٛکہِ پیغمبر ٲسۍتن یا کانٛہہ تہِ چیٖز ٲسۍتن، ماسِوایہِ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، تِم چھِ جسمہٕ کہِ ہیٚرِ کہِ طرفہٕ لٔگۍمٕتۍ، مگر توتہِ زاے تِم جسمہٕ کہِ کثیٖفہٕ کِنۍ۔ یعنی یہِ تہِ چھُ ضروٗرت، ہُہ تہِ چھُ ضروٗرت۔ چوٗنٛکہِ ییٚمہِ ساتہٕ اکھ پیٖر پننِس مُریٖدس ہاوان چھُ اصلی حقیٖقت چھےٚ کیٛاہ، یُتُے یوت چھُ قۄدرتس، اللہ تعالیٰ سٕنٛدِس قۄدرتس نِش واتنہٕ خٲطرٕ یۄس تہِ جد جہد کرنہٕ یِیہِ یا تٔمِس پہچاننہٕ خٲطرٕ یۄس تہِ کانٛہہ کتھ کرنہٕ یِیہِ، یہِ چھےٚ عبادت۔ اتھ منٛز چھُ نطفٕچ دٔلیٖل چھُ اتھ أکِس اِنسانس منٛز پانس، یُس زن أمِس پُشتس منٛز اوس ترٛاونہٕ آمُت گۄڈے۔ یُس زن اول اوس أمِس، سُہ چھُ روحن ہُنٛد اول۔ گۄڈے تمہِ منٛز چھِ اکھ اکھ یِوان، یُس تہِ قیامتس تامتھ پکہِ یتھ دُنیاہس منٛز۔ یہِ چھُ اللہ تعالیٰ سُنٛد بازر۔ اتھ منٛز کوتاہ تہِ کرو، کوتاہ تہِ سونچ سمجھ کرو، کوتاہ تہِ تحقیٖق کرو، یہِ ژھۄٹہِ نہٕ کِہیٖنۍ۔ اتھ چھِ مُختٔلِف مُختٔلِف چیٖز نیران۔ اتہِ نیرِ یہِ۔ وۄنۍ دپو، یہِ دٔریاو ما چھُ تیوٗتاہ ژھوٚٹ تہِ اتھ واتہِ اِنسان، اتھ کڑِ ونہِ؟ نہ، کٲنٛسہِ ہُنٛد۔ اللہ تعالیٰ سٕنٛدِس قۄدرتس ونۍ دِنۍ چھےٚ تِتھے پٲٹھۍ اکھ یِہوٚے باسان، یِم مُبلی، پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ پننہِ حسابہٕ یتھ تہِ مُلکس منٛز یہِ ووت، أمۍ وٕچھ تمہِ مُلکٕچ دٔلیٖل۔ بہٕ ووتُس دِلہِ تامَتھ، مےٚ وٕچھ دِلہِ ہٕنٛز دٔلیٖل۔ بیٛاکھ ووت امریکہس تامَتھ، أمۍ وٕچھ امریکہٕچ دٔلیٖل۔ بیٛاکھ ووت تَمہِ اَپور تامَتھ، سمندرٕچ دٔلیٖل وَنہِ سُہ، یُس زَن سمندرس منٛز ووتمُت آسہِ۔ خۄشکی ہٕنٛز دٔلیٖل وَنہِ سُہ، یُس خۄشکس منٛز آسہِ، یُس تَتُتھ ووتمُت آسہِ۔ یِتھَے پٲٹھۍ چھُ اَتھ عالمس منٛز چھُنہٕ ژھٮ۪ن کینٛہہ، علمس چھُنہٕ ژھٮ۪ن۔ اللہ تعالیٰ ہس چھَنہٕ کانٛہہ باؤنڈری۔ اَسہِ چھکھ باؤنڈری آمٕژ کرنہٕ۔ بِلکُل۔ تِکیٛازِ دوٚپمُت، اے جِنو تہٕ اِنسانو، تَلہٕ سا ژٔلۍتو میٛانیو باؤنڈریو نٮ۪بر۔ یہِ اِنسان چھُ محدوٗد آیَس منٛز کرنہٕ، یہِ ہیٚکہِ نہٕ تَمہِ علمہٕ نِش نٮ۪بر گٔژھِتھ کِہیٖنۍ۔ یہِ چھُ قرآنَس منٛز، تِکیٛازِ یہِ چھُ حیض دِنہٕ خٲطرٕ، اگر بہٕ خۄدا چھُس، بہٕ چھُس لامحدوٗد۔ کانٛہہ محدوٗد چھُ۔ سون نبی صلی اللہ علیہ وسلم تہِ چھُ لامحدوٗد۔ یِتھَے پٲٹھۍ مگر اکھ اِنسان، عام اِنسان، یہِ چھُ اتھ، أمِس چھِ باؤنڈری علمٕچ۔ یہِ ہیٚکہِ حد کٔرِتھ کُنہِ چیٖزس سۭتۍ، امہِ اپور نہٕ کینٛہہ، امہِ اپور رایہِ یہِ۔ بِلکُل۔ ییٚمہِ ساتہٕ شیطانن تہِ کٔر کوٗشِش، بہٕ وٕچھِ ہا امہِ ہیوٚر تہِ کیٛاہ چھُ، سُہ پھیوٗر واپس۔ چوٗنٛکہِ تٔمِس دِتُکھ نہٕ تمہِ ہیوٚر کھسنہٕ کِہیٖنۍ، سُہ مگر تٔمۍ کریو، ییٚلہِ سُہ امہِ اپور گوٚو، تتہِ ووٚن تٔمۍ، بہٕ چھُس کیٛاہ تامَتھ۔ تہٕ مۄکلاو أتی أمۍ یہِ کَتھ۔ چلو، شُکریہ۔ اَسہِ چھِ زٕ چیٖز حظ یِوان وٕنکیٚس وٕچھنہٕ، اَکھ چھُ تصوف، ٹھیٖک۔ بیٛاکھ چھِ صوٗفیت۔ ٹھیٖک۔ تصوف کیٛاہ چھُ تہٕ صوٗفیت کیٛاہ چھِ؟ تصوف تہٕ صوٗفیت۔ تصوف تہٕ صوٗفیت چھےٚ اکھ جملہٕ اکھ۔ تصوف چھُ یُس صوٗفیت اختیار کرِ۔ تصوف چھُ یُس صوٗفیتس منٛز چھُ۔ یُس علمِ صوٗفیتُک رنٛگ رٔٹِتھ بازر نیرِ، اتھ رنٛگس چھِ ونان تصوف۔ یُس صوٗفیت چھِ، صوٗفیت چھِ امیُک انہار اکھ، امہِ تصوفٕچ۔ مِسٹرزم کتھ ونو حظ تیٚلہِ أسۍ؟ مِسٹرزم، مےٚ توٚر نہٕ فِکرِ، مےٚ وَن ژٕ کٲشِر پٲٹھۍ۔ مِسٹرزم ونو أسۍ حظ یِتھ پٲٹھۍ کتھ کہِ یُس اِنسان اکھ بنے نوا اِنسان اکھ آو دُنیاہس منٛز۔ مےٚ کٔر گۄڈٕنیتھٕے کتھ، اَسہِ کٔر سٹارٹ حظ کتھ بنے نوا۔ Mystery, mystery. بِلکُل۔ اَسہِ کٔر گۄڈٕ پٮ۪ٹھ بُنیادچی کتھ حظ، کیٛازِ بُنیاد پٮ۪ٹھے کھسو أسۍ حظ۔ اگر اِنسان اکھ ہیوٗمن اکھ چھُ، أمِس چھُ کانٛہہ کاز، تۄہہِ ؤنِو اوٚتامَتھ حظ کتھ کہِ رۄبس ہسا گوٚو باقٕے چیٖز، یہِ چھُ قرآن شریٖف حظ اَسہِ وَنان حظ، قرآن۔ مگر کانٛہہ نتہٕ کانٛہہ، رسول پاک صلی اللہ علیہ وآلہ وسلم گٔے، مہرِ نبوت پیٚیہِ تِمن 40 ؤری پتہٕ۔ یِمن پیٚیہِ 40 ؤری پتہٕ حظ مہرِ نبوت۔ ٹھیٖک۔ اور تیٖتِس کالس ٲس نہٕ وُنہِ مہرِ نبوت پیٚمٕژ کینٛہہ۔ It means کہِ اتھ پتہٕ چھُ دٔلیٖل کانٛہہ نتہٕ کانٛہہ، یہِ مِسٹری، یۄس یہِ مِسٹری گٔے سٹارٹ حظ۔ یۄس یہِ سٹارٹ گٔے، یہِ کتھ چیٖزس پٮ۪ٹھ گٔے سٹارٹ، کیٛاہ گوٚو اتٮ۪تھ؟ یُس اکھ ہیوٗمن اکھ چھُ، ہیوٗمن باڈی اکھ چھِ، یُس ہیوٗمن سُنٛد اکھ ڈھانچہٕ اکھ چھُ، مےٚ ؤنۍ تو یوٚتامَتھ تہِ ییٚتٮ۪تھ بُنیادِ آدمٕچ دٔلیٖل ؤنۍ مےٚ۔ مےٚ کَرے تٔتھۍ بارَس منٛز حظ کَتھ کہِ بُنیادِ آدم، بُنیادِ آدمَس منٛز ییٚمہِ وِزِ اَژو، یہِ چھُ تصوف۔ اَمہِ منٛز چھِو تُہۍ وَنان حظ صوٗفیت۔ بہٕ چھُس وَنان کہِ یہِ ریسرچ تہٕ صوٗفیتَس منٛز کیٛاہ فرق چھِ؟ ریسرچ چھِ أکِس اِنسان سٕنٛدِ پٮ۪ٹھ یِوان کرنہٕ۔ چوٗنٛکہِ یُس یہِ دُنیا چھُ، یَتھ چھِ وَنان عالمِ دُنیا۔ مگر ییٚلہِ اَتھ سۭتۍ رَلاوو أسۍ باقٕے چیٖز تہِ، آسمان رَلاوو، زٔمیٖن رَلاوو، آفتاب رَلاوو، ماہتاب رَلاوو، یہِ چھُ بَنان کاینات۔ یعنی سمندر تہِ رَلاوو یَتھ زٔمیٖنَس پٮ۪ٹھ، یہِ تہِ کیٛاہ ہوا تہِ چھُ، نار تہِ چھُ۔ ییٚلہِ یہِ سورُے بٔنِتھ چھُ، یَتھ منٛز کُلۍ کٔٹۍ چھِ، آدم چھِ، اَتھ چھِ وَنان کاینات۔ کایناتَس منٛز چھُ کینٛہہ حد أکِس اِنسانَس نٮ۪بر تہِ چھُس، پَتہٕ چھُ یہِ پانَس منٛز تہِ۔ یہِ أمِس پانَس منٛز چھُ، تہِ چھُ نٮ۪بر تہِ۔ أمِس چھِ ریسرچ چھِ اَمے موٗجوٗب آسہِ، أمِس چھِ پَنٕنۍ کمالات یِم ریسرچ کَرٕنۍ۔ أمِس منٛز چھِ کمالات۔ مےٚ ووٚن ٲدۍ، یُس یہِ مَرُن، زیُن، یِم چھِ یا گگر، یِم بِنِلۍ چھِ، سٔہلاب چھِ، اَتھ ہیٚکہِ نہٕ اِنسان کٔرِتھ کِہیٖنۍ۔ یہِ چھُ أمِس نیچر۔ نیچرس ہیٚکہِ نہٕ یہِ تبدیٖل کٔرِتھ، پننِس پانس تہِ ہیٚکہِ نہٕ یہِ تبدیٖل کٔرِتھ کِہیٖنۍ۔ وۄنۍ کیٛاہ، اگرے یہِ پنُن پان برونٛٹھ پکنایہِ، أسۍ چھِ وٕنکیٚنس تتھ حسابس منٛز کہِ اگر یوٗتاہ اکھ انسان ریسرچ کرِ، یہِ ہیٚکہِ کٔرِتھ، أمِس چھُ یہِ علم گۄڈے بٔرِتھ۔ ریسرچ کیٛاہ چھُ کرُن؟ ریسرچ چھُ کرُن گۄڈٕ، ییٚلہِ یہِ بہٕ کتہِ آس، بہٕ کیٛاہ چھُس، بہٕ کُس چھُس، مےٚ آے بے خلیفہٕ بنوونس رب العالمیٖنن۔ بہٕ ہسا چھُس آدمہٕ سُنٛد ذُریات، مگر خلیفہٕ چھُ یہِ پانہٕ تہِ۔ مےٚ کۄس خلافت چھِ کرٕنۍ تیٚلہِ ییٚتہِ؟ اوٚتامَتھ ؤنِو تۄہہِ کَتھ اَکھ حظ، مطلب، ییٚمہِ وِزِ اَسہِ بُنیادِ آدمٕچ کَتھ کٔر، بُنیادِ آدمَس منٛز ووٚنوٕ تۄہہِ کَتھ حظ کہِ رۄبَن کوٚر اَکھ، تٔمِس گوٚو اَکھ شوق اَکھ۔ یا کیٛاہ ہٮ۪کو تَتھ ؤنِتھ حظ، بہٕ کیٛاہ وَنہٕ تَتھ، شوق کیٛاہ اوسا، کیٛاہ دٔلیٖل ٲسا؟ مگر اَمہِ برونٛٹھ ٲسۍ تٔمِس شوق کَرنہٕ خٲطرٕ ملکوٗت تہِ۔ یعنی کہِ نوٗرَس، پننہِ نوٗرٕ منٛز کٔرۍ أمِس حِصہٕ کینٛہہ الگ، تَتھ منٛز بَنوو أمۍ کاینات تہِ، ملکوٗت تہِ، تہٕ لاسٹَس پٮ۪ٹھ بَنوو أمۍ اَتھ منٛز حظ نوٗرِ محمد۔ اور نوٗرِ محمدس پٮ۪ٹھ بنوو أمۍ عالمِ ارواح۔ یہِ اوس تٔمِس آلریڈی حظ، ملکوٗت تہِ ٲسۍ تٔمِس۔ تٔمِس کیٛاہ ضروٗرت پیوٚو یہِ آدم حظ، آدمہٕ سُنٛد وجوٗد تیار کرُن؟ أتھۍ منٛز چھُنہ، أمِس چھُ أتھۍ منٛز یہِ نوٗرِ محمد تہِ اوس، دۄنوٕنی ہُنٛد نچوڑ چھُ یہِ۔ یُس اللہ تعالیٰ سُنٛد سُہ علم چھُ، یُس نوٗرِ محمدُک علم چھُ، دۄنوٕنی ہُنٛد نچوڑ چھُ یہِ۔ وۄنۍ یہِ چھُ آدم، نہ کہِ خۄدا بٔنِتھ۔ یہِ چھُ محمد صلی اللہ علیہ وسلم، نائبِ محمد، مگر نہ کہِ محمد اصلی صلی اللہ علیہ وسلم۔ كنت كنزا آوے، جلوٕ ماران درٛاوے، چھُس محمد ناوے، یارٕ گژھٕ بہٕ دیوے۔ یعنی تِم چھِ حضرت حبیب اللہ نوشہری چھِ وَنان، یہِ ہسا اوس اکھ چھُپِتھ خزانہٕ اکھ۔ یہِ درٛاو یہِ نوٚن وۄنۍ، مگر ناو کیٛاہ پیوس؟ محمد۔ محمد چھِ کانٛہہ ذات اکھ۔ محمد چھےٚ واریاہ کینٛہہ۔ محمد چھُ، بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ، چوٗنٛکہِ بہٕ چھُس اَتھ منٛز یہِ مٲہِر، مےٚ کَریو اَکہِ ساتہٕ، وٕچھ سا، محمد ہسا چھُ میٖم، ہاے میٖم تہٕ دال۔ یہِ کیٛاہ چھُ؟ یہِ چھُ 40، 40 گٔے 60، 68 گٔے 68، ہاے، 84 گٔے 92، 92 گٔے کاہ، 81 کٔژ گٔے؟ زٕ۔ یعنی بیٚیَس چھُ ویلیوٗ زٕ۔ شیخ العالمن چھُ ووٚنمُت، الف گوٚو اللہ، کُن پرزناوُن، اول تہٕ ٲخٕر زوال نہٕ تتھ۔ بے گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ بیٚیہِ گوٚو محمد رسول اللہ، قیامس شفاعت کرِ اُمتس، تے گوٚو توکل دۄن منٛز کرنُے۔ روزِ سُہ کُنُے، تٔتۍ سورُے فان۔ سٲری دٔلیٖل مۄکلہٕ۔ بِلکُل۔ تٔتۍ سورُے فان۔ اَتھ پٮ۪ٹھ کوٚر مےٚ پننہِ ذٔریعہٕ اکھ، أمۍ ووٚن یہِ بے، اگرے الف چھُ، اللہس برونٛٹھ کَنہِ چھُ الف، اللہ۔ تہٕ یہِ بے کِتھ پٲٹھۍ ووٚنُم، بے گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتھ پٮ۪ٹھ سَنیٛاس، مےٚ وُچھ محمد صلی اللہ علیہ وسلم، یہِ کَتٮ۪تھ نیرِ مےٚ اَتھ یہِ پھُٹ؟ مےٚ کوٚڑ، میٖم گوٚو 40، ہاے گوٚو 8، میٖم گوٚو بیٚیہِ 40 تہٕ دال گٔے 4، یِم آیہِ 92۔ ییٚمہِ ساتہٕ بہٕ یہِ اِکایی منٛز نِوان چھُس، 9 پلس 2، یہِ گوٚو 9 تہٕ 2 کٔژ گٔے؟ 11۔ یہِ تہِ آو نہٕ اِکایی منٛز، 1 پلس 1 گٔے 2، یہِ آو مےٚ برابر 2۔ اَتھ زٕہَس چھُ، بیٚیَس چھُ ویلیو 2۔ سیوٚدُے درٛاو محمد، سیوٚدُے درٛاو مےٚ محمد۔ اَتٮ۪تھ برابر شیخ العالمس کَتہِ اوس پتہ یوٗتاہ ٲسِتھ بے گوٚو محمد رسول اللہ۔ بیٚیہِ چھُ گۄڈٕ چھُ قرآن شریٖفس منٛز بیٚیہِ آمُت بسم اللہ الرحمن الرحیم۔ سورہ فاتحہ چھُ گۄڈٕنیتھٕے آمُت اَتھ الحمد شریٖفس سۭتۍ، گۄڈٕ چھُ بسم اللہ الرحمن الرحیم، مگر بیٚیہِ چھُ گۄڈَے بسم اللہ الرحمن چھُ سارے حروف۔ بِلکُل۔ یُس بِس چھُ، سیٖن چھُ اَتھ اینڈ پٔتِس قرآن شریٖفس ناس، سورہ ناس آمُت۔ اَتھ منٛز چھُ یہِ واریاہ دٔلیٖل۔ بیٛاکھ کوٚر مےٚ پَتہٕ الف، لام تہٕ میٖم۔ چوٗنٛکہِ یِم چھِ مد اَتھ پٮ۪ٹھ کَنہِ، الف، لام تہٕ میٖم۔ یہِ چھُ الف، لام تہٕ پھے، الف۔ یہِ چھُ لام، لام، الف تہٕ میٖم۔ یہِ چھُ میٖم، میٖم یے تہٕ میٖم۔ کیٛاہ؟ یہِ چھُ مٕژراونَس، یہِ چھُ مد گوٚو مٕژراوُن، یعنی ژٕ وہراو سا یہِ۔ یعنی ییٚمہِ ساتہٕ مےٚ اَتھ تہِ کوٚر، مےٚ چھُ اَتھ منٛز لیوٗکھمُت، اگرے أسۍ اَتھ وٕنکیٚنَس اَتھ قلم آسہِ، یہِ کَرو أسۍ ٹوٹل، تَتہِ تہِ چھُ نیران اِکایی منٛز زٕے۔ ییٚمہِ ساتہٕ أسۍ ابجدی حرفن منٛز کَڑو، یہِ الف، لام، میٖم، الف، لام، پھے، الف، لام، لام، الف تہٕ میٖم، لام، میٖم، میٖم یے تہٕ میٖم۔ ییٚمہِ ساتہٕ یِم ابجدی حروٗفن منٛز أسۍ کَڑو، اَتہِ تہِ نیرِ اَسہِ نیٹ ویلیو نیرِ اَسہِ 2۔ یعنی خطاب چھُ سیوٚدُے نبی کریم صلی اللہ علیہ وسلمس کُن بدلہٕ حسابہٕ۔ یعنی وہرٲیِتھ تہِ نِکھ، وہرٲیِتھ چھُ یا رسول اللہ صلی اللہ علیہ وسلم ژٕے۔ کانٛہہ مثالہِ پٲٹھۍ نِمو تہٕ ژٕے، یُس گنٛج تہٕ توٗت چھُ، سُہ چھُکھ ژٕے۔ پتہٕ کیٛاہ چھُ؟ الف لام تہٕ میٖم، ذالک الکتاب لا ریب۔ ذالکہ چھُ واریاہ لفظ اکھ، ییٚمہِ ساتہٕ ذالکہ نِمو۔ یعنی اَتھ گژھِ نہٕ شک تہِ آسُن کِہیٖنۍ۔ شک گوٚو شیطانس، چھا نہ چھا، آواز آیا نہ آیا۔ تَمے شکہٕ موٗجوٗب گوٚو سُہ تھوٚد ؤتھِتھ، بیٚیہِ تٔمۍ کوٚر نہٕ اَتھ، تٔمۍ دیُت نہٕ سجدٕ وجدٕ کِہیٖنۍ۔ یعنی یوٚتام یہِ لعنت گٔے، ییٚمۍ حُکُم اوس دیُتمُت، اللہ تعالیٰ ہن اوس أمِس حُکُم دیُتمُت شیطانس، مےٚ بغٲر نٔمۍزٮ۪ن کٲنٛسے۔ مگر یہِ روٗد أتھۍ حُکمس تحت۔ أمِس دوٚپ اللہ تعالیٰ ہن، آو، دوٚپنس، "نہ سا، ژٕ دِ وۄنۍ آدمس سجدٕ۔" چوٗنٛکہِ اَتہِ ٲسۍ ملٲیِک ییٚمہِ ساتہٕ ٲسۍ، یہِ تہِ اوس اکھا اَتھ منٛز۔ یِمن دوٚپُکھ سارنٕے ملکن، "آدمس کُن دِیِو سجدٕ۔" أمۍ کوٚر اَتھ سجدس نکار۔ تٔمِس کیٛاہ آو؟ یعنی یُس اللہ تعالیٰ سٕنٛدٮ۪ن کتھن، تٔمی ووٚن، "مہٕ دِیِو کٲنٛسہِ سجدٕ۔" مگر ییٚمۍ ووٚن مہٕ دِیِو، تٔمۍ ووٚن ییٚتہِ دِیِو ییٚمِس سجدٕ۔ اَمہِ سۭتۍ بڑیو ملٲیکن منٛز تہِ وقار أمِس آدم سُنٛد۔ آدم چھُ خلیفہٕ۔ ملٲیکن چھُنہٕ نفس کِہیٖنۍ۔ یِم چھِ عبادتسٕے منٛز، یِم چھِ پننہِ کامہِ منٛز مصروٗف، مگر أمِس آدمس دیُتُن نفس تہِ۔ أمِس دیُتُن، دوٚپُن، گۄڈٕ کماو، پتہٕ ہٮ۪ککھ کھٮ۪تھ۔ گۄڈٕ چھُے زیُن، پتہٕ ہٮ۪ککھ ژٕ یتھ زندگی منٛز، یہِ ہسا یہِ مٔرِتھ، زٮ۪تھ وغیرہ، یِتھ پٲٹھۍ کٔرِتھ۔ لسُن بسُن، أمِس تھووُکھ خاندارِنۍ جورٕ تھوونس سۭتۍ، أمِس آدمس یا خاندارِنۍ تھووُن مرد سۭتۍ، مگر ہُمن چھُنہٕ نر جُفت کِہیٖنۍ۔ آدمس تہٕ جِنن، یِمن تھووُن نر جُفت۔ مگر جِنن ہٕنٛدِ کھۄتہٕ طاقت دیُن أکِس آدمس۔ چوٗنٛکہِ یِمو جِنو تُج ییٚتہِ لڑٲے، یِمو کوٚر قتل و غارت، تتھ پٮ۪ٹھ کٔرۍ یِم کوہِ کاف پٔتۍ کِنۍ آیہِ لاینہٕ۔ دوٚپنکھ، چیلنج کوٚرنس، چوٗنٛکہِ تۄہہِ تُلوٕ یتھ زٔمیٖنس پٮ۪ٹھ فساد، وۄنۍ ہسا چھُ مےٚ آدم یتھ زٔمیٖنس پٮ۪ٹھ اَنُن۔ تُہنٛز روزُن یا جاے یا تِم چھِ، وۄنۍ نسا ہٮ۪کنو نہٕ تِم آدم ہٮ۪کن نہٕ تۄہہِ وٕچھِتھ کِہیٖنۍ، مگر تُہۍ ہیٚکِو أمِس آدمس وٕچھِتھ۔ یِم جِن ٲسۍ سٮ۪ٹھاہ سرکش۔ یِتھے پٲٹھۍ یتھ جایہِ سرکشی گژھِ۔ منٛزٕ اکھ کتھ حظ، یُس تۄہہِ یہِ کوہِ کاف ووٚنوٕ، یہِ آو کوہِ کافس پٔتۍ کِنۍ ترٛاونہٕ۔ اگر أسۍ انسان سٕنٛدِس وجوٗدس منٛز وٕچھو، یہِ کوہِ کاف کتھ یہِ چھُ پٔتۍ کِنۍ، یہِ چھُ کوہِ کاف پٔتۍ کِنۍ۔ کیٛاہ اَمہِ اَپور ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، أسۍ گژھو تیٚلہِ اَتھ منٛز زیادٕ، چوٗنٛکہِ یہِ چھُ وجوٗدٕچ دٔلیٖل۔ سٲرٕے یہِ کینٛژھا چھِ دٔلیٖل، بالکل چھِ آمٕژ اَتھ صوٗفیتَس منٛز۔ سورُے چھُ، یہِ چھُکھ ژٕ پانہٕ۔ مولانا روٗمی چھُ دَپان، اگرے قرآن شریٖفَس منٛز دٔلیٖل چھے، ہے، گوٚو یوٗنس علیٰ نبینا علیہ الصلوۃ والسلام، سُہ ہسا کھیوٚو گاڈِ، سُہ ژوٚل ہُتہِ اللہ تعالیٰ ہَس پرٛژھنَے، تِمو مونہَس نہٕ، مگر تٔمِس اوس اللہ تعالیٰ ہَس پرٛژھُن گۄڈٕ، مےٚ چھُ ژَلُن۔ کیٛاہ؟ مگر چوٗنٛکہِ یہِ ژوٚل، اَتہِ اوس تَمہِ ساتہٕ نایہِ یِوان طوٗفان، یُس کٲنٛسہِ کانٛہہ غۄلام پنٛنِس مٲلکَس نِش ژَلہِ ہے، اَتھ نایہِ اوس یِوان طوٗفان۔ ییٚمہِ ساتہٕ یہِ نایہِ آیہِ طوٗفان، اَتھ منٛز اوس ژٔلِتھ آمُت حضرت یوٗنس علیٰ نبینا علیہ الصلوۃ والسلام۔ چوٗنٛکہِ نایہِ آو طوٗفان، اَتہِ کوٚر ہٲنزن آلو، دوٚپنَس، "ہے، یَتھ منٛز کُس چھُ پنٛنِس مٲلکَس نِش ژٔلِتھ آمُت؟" أمۍ دوٚپنَس، "ہے، بہٕ چھُس پنٛنِس مٲلکَس ژٔلِتھ آمُت۔" ہُمو کوٚرہَس تھپھ، ژھُنُکھ بۄن دٲرِتھ۔ اَتہِ کھیوٚو یہِ گاڈِ، گاڈ کھیٚیہِ بیٚکہِ گاڈٕ، سۄ کھیٚیہِ بیٚیہِ گاڈٕ، ژور گٹہٕ آسہٕ پنٛنِس اَتھ آبَس پنٛنہِ، ژور تہٕ ترٛےٚ کٔژ گٔے؟ ستھ۔ ستن گٹن تل اوس اللہ تعالیٰ ہن ژھُنمُت حضرت یوٗنس علیٰ نبینا علیہ الصلوۃ والسلام، چوٗنٛکہِ تٔمۍ ٲس حُکمس عدوٗلی کٔرمٕژ۔ وۄنۍ چھُ مولانا روٗمی چھُ دَپان، ژٕ چھُکھ پَران دٔلیٖل قرآن شریٖف، مطلب اصلی سند چھَنہٕ ژےٚ پانَس پَتہ، یہِ چھُے ژےٚ پَنُن وجوٗد۔ ژٕ چھُکھ حضرت سلیمان، یہِ سمندر چھِ یہِ دُنیا، گاڈ چھِ ژےٚ پَنُن دِل۔ ییٚمہِ ساتہٕ ژٕ پَنُن دِل یَتھ دُنیاہَس سۭتۍ آوُر گژھِ، یعنی دُنیا چھُنہٕ، دُنیا بساوُن چھُنہٕ غلط کینٛہہ، مگر ییٚمہِ ساتہٕ اَتھ دُنیاہَس سۭتۍ خواہشاتِ نفس گژھن، یعنی مےٚ گژھِ اکھ گوٚو مُقدرس پٮ۪ٹھ روزُن۔ دُنیا بسٲیِو، دُنیا کٔرِو تُہۍ تیار، عٲش کرنٲیِکھ۔ سُے دِیہِ زکوٰۃ یُس دُنیا بنایہِ، سُے دِیہِ صدقہٕ یُس ییٚمِس، سُے رچھِ بیٚکِس یَس آسہِ۔ بیٛاکھ چھُ اَتھٕ دارنَس پٮ۪ٹھ، بیٛاکھ چھُ دِنہٕ وول تہِ بنان۔ نہ، اَسہِ چھُ دِنہٕ وول بنُن۔ مگر افسوٗس، اَسہِ چھِ وٕنکیٚنَس باقٕے قوم دِنہٕ وٲلۍ بنیمٕتۍ، مگر أسۍ چھِ رَٹَن وٲلۍ بنیمٕتۍ۔ اَتھ کَتھِ پٮ۪ٹھ پَزِ اَسہِ غور کَرُن۔ یہِ چھِ بِذٲتی وجوٗدٕچ کَتھ، یہِ چھِ واریاہ کینٛہہ۔ یُس ژٕ ژھانٛڈان چھُکھ، سُہ چھُکھ ژٕ پانہٕ ژٕ۔ یَتھ دٔریاوَس منٛز ژٕ چھُکھ، ژٕ چھُکھ دَپان، تٔتھۍ دٔریاوَس منٛز مےٚ گوٚژھ ترٛیشہِ دامنا آسُن۔ اگرے أسۍ وۄنۍ اَتٮ۪تھ حظ کٔر اَسہِ کَتھ اوٚتامَتھ، درٛاے أسۍ اَمہِ کَتھِ تَل حظ، اَتٮ۪تھ درٛاے أسۍ پھُٹ حظ، کٔڑوٕ تۄہہِ اَتھ حظ کھُلٲوِتھ پھُٹ۔ اَمے وجوٗدٕ منٛز نیرَن بیٚیہِ زٕ چیٖز حظ۔ اہن حظ۔ ییٖتِس کالَس أسۍ ریسرچ کَرو، کیٛازِ قرآن تہِ چھُ وفی انفسکم، یا لقد خلقنا الانسان من احسن تقویم۔ وفی انفسکم، تمہارے اندر جو ہے، جھانک کیوں نہیں رہے ہو؟ آ، ٹھیٖک۔ یہِ چھُ اَتھ، بہٕ کَرٕ اَتھ منٛز چھُ بیٛاکھ چیٖز اَکھ، اَتھ منٛز چھِ زٕ چیٖز حظ۔ اَکھ چھُ حیات، بیٛاکھ چھُ ممات۔ ٹھیٖک۔ اگرے وۄنۍ أسۍ حیاتس تہٕ مماتس درمیان فرق آسہِ کڑُن، کیٛاہ اکھ ہیوٗمن یُس کُنہِ چیٖزس سۭتۍ روٗدمُت آسہِ، باپیٖر انسان آسہِ، ییٚمِس کتھ آسہِ سمجھ تٔرمٕژ حظ، یہِ حیات تہٕ ممات، یہِ کِتھ پٲٹھۍ کڑِ یہِ الگ الگ؟ یہِ کَرِ الگ الگ، چوٗنٛکہِ کانٛہہ چھُ آسان ییٚتہِ، مےٚ چھِ پٔرمٕژ غوث الاعظم سٕنٛز اکھ کِتاب اکھ، تِم چھِ لیکھان، ہے بہٕ ہسا چھُس، مےٚ چھُ حٲرت گژھان، بہٕ چھُس آزر سٕنٛدۍ پٲٹھۍ بُت گران، بہٕ چھُس آزر سٕنٛدۍ پٲٹھۍ بُت گران، مگر حضرت خلیل الرحمان سۭتۍ بُت مِسمار کرنُک ثواب چھُ مےٚ میلان۔ مطلب، تٔمۍ چھُنہٕ واش اَتھ کوٚڑمُت کِہیٖنۍ۔ مگر اگر أسۍ واش کَڑو، بُت گرٕنۍ گٔے، وٕنکیٚنَس چھُنہ سُہ تہِ بُتُے۔ یُس بُت ٲسِتھ برونٛٹھ کَنہِ چھُس، یہِ چھُ نَمان اَتھ بُتَس، مگر یہِ ہیٚکٮ۪س نہٕ کِہیٖنۍ کٔرِتھ۔ یہِ چھُ نَمان اَتھ، مگر بُت چھُ سُہ چیٖز یُس نہٕ بیٚکِس بکار یی لَگُن۔ ٹھیٖک، ٹھیٖک۔ کِہیٖنۍ۔ أمِس کیٛاہ چھُ؟ اِنسانَس چھُ، یہِ چھُ مُریٖد أمِس آسان۔ أمِس چھُ أکِس اِنسان یُس پانہٕ آسہِ، یُس مہارت آسہِ، أمِس چھُ بیٛاکھ تہِ بناوُن اِنسان۔ صحیح۔ یِہوٚے گوٚو گرُن۔ یعنی اَتھ منٛز چھُ، یِم گرٕنۍ چھِ اللہ تعالیٰ سٕنٛدۍ ثواب۔ أمِس چھُ کَن اَنٕنۍ۔ یہِ چھُ کَن أمِس گران۔ ہے نسا ہے، ژےٚ چھُے نہٕ یِتھ پٲٹھۍ غٲبت بوزُن یِمن کَنو، ژٕ چھُکھ نہٕ تَمہِ خٲطرٕ غٲبت بوزنہٕ خٲطرٕ، دٔلیٖل بوزنہٕ خٲطرٕ۔ نہ، ژےٚ چھُے یِمو کَتھو سۭتۍ اللہ تعالیٰ سُنٛد کلام بوزُن۔ أچھ چھے نَے دِژمٕژ اللہ تعالیٰ ہَن۔ ژےٚ چھے اللہ تعالیٰ ہَن تھٲومٕژ، یہِ چھُے رنٛگہٕ، یہِ چھُ چانے خٲطرٕ آمُت بناونہٕ۔ وٕچھ اللہ تعالیٰ سٕنٛز قۄدرت، وٕچھ یِمو چشمو۔ یِم چھِ نظارٕ چھِ ژےٚ رب العالمین سٕنٛدۍ وٕچھان، مگر وٕچھ اَمے خٲطرٕ ژٕ وٕچھ۔ ژٕ وٕچھکھ کٲنٛسہِ بٔچی کُن، یہِ تہِ چھےٚ بنٲومٕژ رب العالمیٖنَن۔ یہِ چھےٚ اکھ حسیٖن بٔچی اکھ، مگر کٲنٛسہِ ہٕنٛز کوٗر تہِ چھےٚ۔ ژےٚ تہِ آسی پگاہ کوٗر، مگر ژےٚ چھے یہِ وٕچھنہٕ خٲطرٕ، ژےٚ چھے اتھ اللہ تعالیٰ سٕنٛز تعریٖف کرٕنۍ، مگر ژٕ چھُکھ وٕچھان شہوت چو نظرو أمِس کورِ کُن۔ ییٚتہِ یِم وٕچھان چھِ دۄنوَے، دۄنوَے أچھ چھِ وٕچھان، مگر اکھ أچھ چھِ ثواب کماوان، بیٛاکھ أچھ چھِ گۄناہ کماوان یِمو أچھو سۭتۍ۔ ٲس چھُ، اکھ ٲس چھُ غلط بیٲنی کران، اَپُز وَنان، اکھ زیو۔ بیٛاکھ زیو چھُ اَمے کلام اللہ پران۔ بیٛاکھ زیو چھُ بیٚکِس تہِ وَنان، "نہ سا ژٕ تہِ پر کلام اللہ۔" بیٛاکھ زیو چھُ وَنان بیٚکِس، "نہ ژٕ تہِ وَن پوٚز۔" بیٛاکھ زیو چھُ اَمے سۭتۍ بیٚکِس لیٚکھ تہِ کڑان۔ ییٚمۍ سبحان اللہ پوٚر صُبحٲے مسجدِ منٛز یا گرِ، "خدایا ژٕ چھُکھ پاک۔" ییٚمۍ پاک ووٚن خدا چھُ، سُہ ہیٚکہِ نہٕ بیٚکِس لیٚکھ کٔڑِتھ، سُہ ہیٚکہِ نہٕ بد کلام کٔرِتھ کِہیٖنۍ۔ سون مطلب چھُ یُتُے، دِنہِ وجوٗد، یعنی دۄنوَے پہلوٗ چھِ أکِس اِنسانَس منٛز۔ یہِ چھُ مٔرِتھ تہِ، یہِ چھُ زِندٕ تہِ۔ لالہ عارفہ چھِ أکِس جایہِ حظ وَنان، پنٛنِس کلامَس أکِس واکھَس منٛز چھِ سۄ وَنان، "گاہے ٲسٕس بہٕ پانٛژَن پانٛڈوَن ہٕنٛز موجی، گاہے ٲسٕس کرٛوجی ماس۔" ٹھیٖک۔ اگرے یہِ نۄقطہٕ أسۍ وٕچھو، اَمہِ پَتہٕ چھُ پانٛڈوَن ہُنٛد ٹایم، اگر أسۍ تواریٖخ کَڑو، تواریٖخَس منٛز چھِ وَنان 700 ؤری پرٛٲنۍ کَتھ لالہ عارفہ۔ تۄہہِ چھُس وَنان، گاہے ٲسٕس پانٛژَن پانٛڈوَن ہٕنٛز موجی۔ یہِ چھُ تَوَے چھُ ووٚنمُت، بہٕ چھُس حیاتٕچ تہٕ مماتٕچ کٔر مےٚ کَتھ حظ۔ آ، یہِ چھُ تَوَے ووٚنمُت، سرگُزشتِ آدم چھُ اکھ بوٚڑ بارٕ چیپٹر علامہ اقبالن پوٚرمُت، یتھ منٛز سُہ وَنان، "یہ کارِ جہاں دراز ہے اب میرا انتظار"۔ تتھ منٛز چھِ تِم وَنان، ہے، اکہِ لٹہِ بنووتھس بہٕ آدم، بوٚرتھس جنتس منٛز، پتہٕ اوٚنتھس بہٕ زٔمیٖنس پٮ۪ٹھ، دیُتتھم سزا، تہٕ پتہٕ بنووتھس، وولتھس دارس منٛز۔ پتہٕ کٔرٕس کٲم، پتہٕ وولتھس بہٕ اتھ، وولتھس سمندرس منٛز، پتہٕ ژھُنتھس دٲرِتھ، گرٛکھ وولتھس پھاسہِ۔ ہاں، یہِ چھِ سرگُزشتِ آدم، یعنی سۄ چھےٚ اکھ کٔرِتھ۔ یُس یہِ اکھ چھُ، تٔمِس چھَنہٕ دۄگنیار کِہیٖنۍ۔ یُس بہٕ وَنہٕ آدم یُس چھُ، یہِ اوس تَمہِ ساتہٕ تہِ، یہِ اوس وٕنکیٚنَس تہِ، یہِ اوس سٲنِس نبی سٕنٛدِ وقتہٕ تہِ، یہِ اوس حضرت، یوٗتاہ دُنیاہَس بنٲومٕتِس ووت اللہ تعالیٰ ہَن۔ یِم اَتھ منٛز یُس تہِ آدم اوس، یہِ کیٛاہ چھُ؟ یہِ چھُ سُے پانَے۔ یہِ چھُ سُے پانَے۔ تٔتھۍ منٛز چھُ حضرت للہ عارفہ چھِ، تَوَے ٲس سۄ ننٛگَے، تَوَے للہِ ہیوٚتُم ننٛگَے نَژُن۔ کیٛاہ؟ تَوَے، تِکیٛازِ ییٚمہِ ساتہٕ حضرت میٖر سید علی ہمدانی وٕچھ تِمو، سُہ اوس نہٕ کٲنٛسے کھۄژان۔ ننٛگہٕ ٲس تہٕ ننٛگہٕ ٲس، تٔمِس کُس اوس پردٕ؟ مگر ییٚمہِ ساتہٕ حضرت میٖر سید علی ہمدانی تِمو وٕچھ، تِمو دوٚپ أمِس دُکاندارَس، "ہے، مےٚ دِتہٕ جاے، اورٕ آو مرد، اورٕ آو مرد۔" تٔمۍ دوٚپنَس، تٔمۍ دِژنَس نہٕ جاے۔ پتہٕ گٔے کاندرَس، کاندرَس دوٚپنَس، "ہے، مےٚ دِتہٕ جاے۔" سُہ تہِ گابریٛاو۔ أمۍ سٕنٛدِس توٚنٛدرَس منٛز وۄٹھ۔ أمۍ دیُت اَتھ دمگیٖر، اَتھ ژھٮ۪تہٕ کَمہِ، مےٚ گوٚژھ نہٕ مار کھسُن اَٹَس۔ أمۍ تُل پَتہٕ بیٚیہِ اَتہِ وٕچھُن لَلہٕ مہرِنۍ۔ یورٕ آس پَتہٕ حضرت امیر کبیٖر، اَمانَتھ چھی ژےٚ نِش۔ اورٕ کھٔژ لَل جامہٕ پٲرِتھ۔ مطلب، تٔمِس باسیٛاو تَمہِ ساتہٕ حضرت میٖر سید علی ہمدانی یوت چھُ مرد۔ ہُم کیٛاہ، ہُہ کیٛازِ باسٮ۪س؟ اَتھ چھُنہٕ حظ نامہٕ صٲبَن ووٚنمُت أکِس جایہِ، دوٚپُن، مردن ہٕنٛزے وَتہِ۔ وَتہِ، نامرد ییٚتہِ نہٕ تَتہِ۔ وَوٕ بیول یِیو اَتھے، درکار یِیو تَتہِ۔ درکار یِیو تَتہِ۔ اَتٮ۪تھ درٛاو اَسہِ بیٛاکھ کَتھ، درٛاے مےٚ، نبی چھُ اَکھ چیٖز حظ، نبی۔ نبی گوٚو غٲب زانَن وول۔ بیٛاکھ چھُ حیاتن نبی۔ بیٚیہِ چھُ حیاتن نبی، سُہ چھُ أمِس پانَس۔ نبیَس تہٕ حیاتن نبیَس منٛز۔ بہٕ دِمہٕ اَتھ کَتھ۔ حیات تہٕ ممات ووٚنوُ تۄہہِ اکھ، بِلکُل، اکھ چیپٹر اکھ، یہِ حیات تہٕ ممات۔ بِلکُل، بِلکُل، بِلکُل۔ موتوا قبل ان تموتوا۔ مار سا مرنہٕ برونٛٹھ۔ بِلکُل۔ نتہٕ چھُ سیوٚدُے مرُن۔ ژٕ چھُکھ وٕنکیٚنس تہِ موٚمُت، ہِشی کتھا چھِ۔ مرُن کتھ چیٖزس چھِ وۄنۍ؟ مرُن چیٖز چھُ خواہشاتِ نفس میٛٲنۍ کِنۍ۔ مرو، زِندٕ گژھ خۄداے سٕنٛدِ چاہت سۭتۍ، چاہ گژھنہٕ سۭتۍ، لُکن ہٕنٛدِ بیدٲری سۭتۍ، لُکن فٲیدٕ واتنہٕ سۭتۍ گژھ زِندٕ۔ مرشد چھا حیات حظ روزان؟ اگرے وٕنکیٚس حظ میون مرشد چھُ، یہِ درٛاو ییٚمہِ دُنیا منٛز۔ بہٕ چھُس عام طور کتھ کران کہِ میون مرشد چھُ حیات۔ ٹھیٖک۔ مطلب، اگر أسۍ عامس أکِس آسہِ یہِ کتھ سمجھاوٕنۍ، مےٚ ؤنۍ تو تُہۍ، یہِ مرشد حیات، یہِ کِتھ پٲٹھۍ روزِ ییٚمہِ ساتہٕ أمِس چشمن ہُنٛد ہُہ کرو نہٕ أسۍ، بہٕ یتھ پٮ۪ٹھ، ییٚمہِ ساتہٕ اکھ مُرشِد أکِس طٲلبس چشمن ہُنٛد گاش، سُہ گاش دِیہِ، ییٚمہِ سۭتۍ اللہ تعالیٰ سٕنٛز پٲرۍزان گژھان چھِ۔ ٹھیٖک، ٹھیٖک۔ یہِ چھُ بِلکُل یہِ حیات، یہِ مُرشِد چھُ أمِس نِش زِندٕ۔ اَتھ وَنہٕ بہٕ یِتھ پٲٹھۍ، اگر نہٕ آسہِ ہے، تیٚلہِ کیٛازِ چھِ اَسہِ حدیث مُبارک، یُس حجس گوٚو، ییٚلہِ سُہ تورٕ آو، اگر کانٛہہ تٔمۍ سٕنٛدٮ۪ن چشمن کُن نظر کرِ، أمۍ دَپان چھِ، أمۍ ہسا کوٚر زَن، أمۍ وُچھ کعبَے زَن۔ تِکیٛازِ ییٚمہِ أچھ چھِ وُچھمُت کعبہٕ۔ یُس تَتہِ پٮ۪ٹھ چھُ یِوان، اَمہِ أچھ وُچھ کعبہٕ۔ ییٚمہِ ساتہٕ یِمنٕے أچھن ہٕنٛز کتھ چھُ کران حضرت مولانا رومی، دپان، مےٚ ہسا دپیاو، من عرف نفسہ فقد، ییٚمۍ پنُن پان پچھون، تٔمۍ پچھون خداے۔ تٔتھۍ منٛز چھُ ونان، مےٚ ہسا دپیاو، مےٚ ہسا انیاو شیٖشہٕ وۄنۍ پنُن پان پہچاننہٕ خٲطرٕ شِستٕروٗ۔ یُس شِستٕر، شیٖشہٕ چھُ بنان شِستٕرس، پتہٕ چھُ تتھ پٔتۍ کِنۍ ترٛاوان سُہ لیمنیشن، تہٕ یُس یہِ اَسہِ چھُ رِفلیکس چھُ گژھان واپس۔ مگر مےٚ ہسا ووٚن پنٕنۍ، تتہِ آو مےٚ بٕتھِ ریش کوتاہ چھُم، أچھ کِژھ چھم، بہٕ کیُتھ چھُس نیٚبٕرۍ۔ مےٚ نسا گوٚو نہٕ اتٕچ تسلی کِہیٖنۍ، مگر مےٚ ہسا دوٚپ، یہِ شیٖشہٕ لگہِ نہٕ اتھ کِہیٖنۍ۔ مےٚ ہسا پتہٕ ہسا اوٚنُم مُرشِدِ پاک سُنٛد شیٖشہٕ برونٛٹھ کُن۔ سُہ اوس یِمے، مگر پنٕنۍ پانہٕ ووٚننم بیٚیہِ، نسا ہے، یہِ چھُ چون سونٛچ، یہِ چھُ چون سونٛچ۔ پنٕنۍ پانہٕ ووٚننم بیٚیہِ، نہ، یہِ چھَنہٕ سۄ أچھ یۄس بد وٕچھِ، یہِ چھَنہٕ سۄ أچھ ییٚمۍ خراب کٲم کٔر، یہِ چھَنہٕ سۄ أچھ یۄس مۄمٕژ أچھ چھِ۔ اَتھ منٛز چھِ جلوٕ گری خۄداے سٕنٛز، اَتھ منٛز چھے جلوٕ گری۔ گژھ وٕچھ، اگرے وٕچھکھ، یِہوٚے اَمے شیٖشہٕ منٛز یی ژےٚ پَنُن پان پٲرۍزان، نَتہٕ یی نہٕ ژےٚ۔ مطلب، اَتٮ۪تھ اگرے یہِ کَتھ أسۍ وَنو أسۍ حظ، بہٕ کَرٕ اَتھ منٛز حظ اَکھ چیٖز، ایڈِشن اَکھ چیٖز۔ اگرے اِنسانَس پَنٕنۍ حیٲتی سَمٕجھ تٔر، تٔمِس تَرِ مُرشِد سٕنٛز حیٲتی تہِ سَمٕجھ۔ بِلکُل۔ اَتھ منٛز ما چھُ تۄہہِ شک؟ نہ، نہ، کِہیٖنۍ نہٕ۔ چلو، اَمہِ پَتہٕ نیرو أسۍ بیٛاکھ ٹاپِک اَکھ کَرو أسۍ حظ، اَمہِ پَتہٕ چھُ بیٛاکھ اَسہِ، یُس اَسہِ یہِ صوٗفۍ چھُ، ییٚمِس أسۍ عام طور وَنان چھِ صوٗفۍ۔ أمِس چھُ مُرشِد پَنُن، یُس أمِس مُرشِد پَنُن کھڑا گوٚو، أمۍ کوٚر أمِس مُرشِد۔ وۄنۍ چھُ یہِ نیران سُہ ژھانٛڈنہِ یُس أمِس خاص چھُ۔ یہِ کِتھ پٲٹھۍ پرٛزناوِ أمِس صوٗفۍ پنٛنِس مُرشِدَس حظ؟ أمۍ سٕنٛز پہچان کیٛاہ چھِ؟ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ اَکھ لٔڑکہٕ درٕج چھُ گژھان، أمِس چھَنہٕ اوٚتانۍ آسان پَتہ، بہٕ کیٛاہ چھا ماسٹر چھا، پَرُن کیٛاہ دٔلیٖل چھِ، یہِ تہِ چھَنہٕ أمِس پَتہ آسان۔ مےٚ پَرناوان چھِ، مےٚ چھِ یِم ظُلُم، أمِس چھُ دَپان، مےٚ چھُ ظُلُم کَران، مےٚ چھُ یَتُن، مےٚ کیٛاہ أمِس کَرُن؟ مگر پَنُن مول موج چھُ أمِس نِوان اَتُتھ۔ أمِس چھُ پَنُن مول موج، یِہوٚے گوٚو، نبی تہِ چھُ مولُے، خۄداے تہِ چھُ مول موجی۔ پیٖرٕے بَب تہٕ پیٖرٕے موجی، پیٖرٕے موجی۔ چھُم دۄن چشمَن گاش۔ یہِ چھُ نِوان أمِس، یہِ چھُ نِوان أمِس اَتُتھ۔ مگر یہِ ما چھُ أمِس حسدٕ سۭتۍ نِوان؟ یہِ چھُنہٕ أمِس حسدٕ سۭتۍ اَتُتھ نِوان کِہیٖنۍ۔ یہِ چھُ أمِس دَپان، ہیو، یہِ گوٚژھ مےٚ پَرُن۔ اللہ تعالیٰ سُہ تیوٗتاہ لول چھُ قرآن شریٖف، تیوٗتاہ لول پنٛنٮ۪ن بنٛدَن ہُنٛد، دَپان چھُس، اگرے ژےٚ غلط تہِ گٔژھی، پَکھ ژٕ برونٛٹھ کُن۔ اے میانہِ بنٛدٕ، وۄنۍ اگر ژٕ کٔرِتھ تہِ گۄناہ، مگر ژٕ یہِ توتہِ، بہٕ چھُس توتہِ ژٕ دَپان، وَلہٕ، وَلہٕ۔ یہِ کوتاہ أمِس ودوٗد چھُ اَکھ صفت اَکھ خۄداوندِ کریٖم، یۄس یہِ اللہ تعالیٰ چھُ پنٛنٮ۪ن بنٛدَن ٹوٹھ تھاوان۔ مول موج چھُ، شُر چھُ آسان پنٛنِس مٲلِس ماجہِ پنٛنہِ کھۄتہٕ تہِ ٹوٹھ۔ تٔمِس ٹَٹھۍ نیار پَنُن چھُ تَران فِکرِ، ییٚلہِ أکِس بنٛدَس زَرٮ۪ر چھُ واتان، ییٚلہِ أکِس زَرٮ۪رَس کانٛہہ ظُلُم چھُ کران۔ چھُنہ دَپان، "رَبِّ إِنِّي مَظْلُومٌ فَانتَصِرْ"، میٛانہِ رۄبہٕ، بہٕ بَنیٛاس مظلوٗم، مےٚ دِتھ یَتھ پٮ۪ٹھ غلبہٕ۔ یا "رَبِّ إِنِّي مَغْلُوبٌ فَانتَصِرْ"، میٛانہِ رۄبہٕ، بہٕ گوس غلبہٕ کوٚرمُت یِمو، مےٚ دِتھ یِمن پٮ۪ٹھ فتح تہٕ کامرٲنی۔ یہِ چھُ مُرشِدٕے یہِ وَنان۔ اَسہِ کٔر کٲم، اَسہِ دوٚپ، نسا أمِس کِتھ پٲٹھۍ تَرِ یہِ مُرشِد سٕنٛز کہِ یہِ چھا مُرشِد کِنہٕ کِہیٖنۍ؟ آ، بِلکُل۔ چھَنا؟ أکِس بَچَس تَرِ، ییٚمہِ ساتہٕ أمِس الف بے، اگرے تھٔز کَتھ أکِس بَچَس وَنو گۄڈَے، أمِس چھُ غوث الاعظم چھُ دَپان یہِ، اگرے ژٕ أکِس بَچَس، أکِس مُریٖدَس تھٔز کَتھ وَنَکھ، یہِ گژھِ گُمراہ، یہِ روزِ نہٕ ژےٚ نِش، یہِ روزِ نہٕ کینٛہہ۔ مُرشِد یُس چھُ، مُرشِد چھا ژھانٛڈان کِنہٕ طٲلب چھُ؟ طٲلبَس چھُ پٮ۪وان حظ ژھانٛڈُن۔ آ، میٛٲنۍ کِنۍ چھِ دۄنوَے چیٖز ضروٗری۔ اگر تُہۍ مےٚ پرٛژھِو، دۄنوَے چیٖز چھِ ضروٗری۔ تِکیٛازِ یِم چھِ کُنی بِذٲتی۔ یِم آیہِ تورَے کُنی۔ الگ الگ کَتہِ چھُ؟ بِلکُل۔ یی ہُہ چھُ، ہُہ چھُ بَنیومُت کہربا۔ مُرشِد چھُ کہربا، یہِ چھُ وُنہِ شِستٕر۔ ہا، یا تہٕ گژھِ کہربہٕ ییٚمِس کُن، نتہٕ گژھِ شِستٕرٕے ییٚمِس کُن۔ تِکیٛازِ اگرے کمٕے پہن کہربا اوس، ادٕ ٲسۍتن کمٕے، تیٚلہِ یِیَس تہٕ شِستٕر، بوٚڑ پہنتھ اوس شِستٕر، ہُہ یی اتھ کُن۔ امہِ پتہٕ چھُ بیٛاکھ کتھا اکھ حظ اسہِ، واجب الوجود تہٕ وحدت وجود۔ اتھ سۭتۍ چھُ واجب الشہود تہِ اکھ چیٖز حظ۔ یہِ واجب الوجود، وحدت وجود تہٕ سجود، یتھ أسۍ ونان وجود، شہود چھِ ونان حظ۔ یہِ چھُ عالمِ وجود، عالمِ شہود، عالمِ وجود، عالمِ شہود، عالمِ وجود، عالمِ وجود، عالمِ شہود، عالمِ وحدت وجود۔ وحدت الوجود چھُ بیٛاکھ اکھ، سۄ چھِ کَتھ اکھ۔ مےٚ کٔر وحدت الوجودٕچ کَتھ حظ، مےٚ وحدت الوجودٕچ تہٕ وحدت الشہودٕچ کَتھ۔ گۄڈٕ بہٕ چھُس تی دَپان، بہٕ چھُس دَپان أسۍ کَرو گۄڈٕ عالمِ وجود چھُ یُس اَسہِ یہِ ڈانٛچہٕ چھُ بَنٲیِتھ، خۄدا چھُ اَتھ منٛز تہِ اَسہِ۔ ییٚلہِ ژٕ، سُہ چھُے ژےٚ اللہ تعالیٰ گرٛایہِ ماران اَتٮ۪تھ۔ عالمِ شہوٗد گوٚو پننہِ بدنہٕ نٮ۪بر نیٖرِتھ۔ اکھ گوٚو پننِس پانس منٛز اَژُن۔ یہِ چھُ اندر، یہِ چھُ اندر، یہِ چھُ نٮ۪بر۔ بِلکُل۔ پتہٕ چھُ شہوٗد چھُ ونان یتھ دُنیاہس یُس نٮ۪بر چھُ۔ بیٛاکھ چھُ سجوٗد۔ سجوٗد ییٚتٮ۪تھ اِنسان ڈٮ۪کہٕ ریزی چھُ کران، سجدٕ ریزی چھُ کران، یُس بُمن دۄن درمیان چھُ، یا اتھ ڈٮ۪کس منٛز چھُ أکِس اِنسانس، اتھ چھِ ونان سجوٗد۔ پتہٕ چھُ عالمِ موجوٗد۔ پتہٕ کیٛاہ درٛاو؟ یُس اَسہِ ترٛٮ۪نوٕنی ہُنٛد رِزلٹ چھُ، یہِ چھُ موجوٗدس منٛز، یعنی اَتہِ کیٛاہ درٛاو؟ یعنی ژےٚ کیٛاہ آے؟ کانٛہہ درٛاو دۄہس کامہِ دۄہس، پتہٕ کیٛاہ سا لوٚبُتھ اَتہِ؟ ہے، میٛانہِ رۄپیہِ 10 زیٖنِتھ، تِم چھِ نقد ییٚکیٛاہ۔ اہن سا، یے ؤنۍ اَسہِ دٔلیٖل ییٖژ، یے آے أسۍ ییٚتیُتھ، أسۍ ہے بیٖٹھۍ ہے، اَتھ کیٛاہ مقصد چھُ اَسہِ؟ مقصد چھُ، اگر نہٕ اَتھ مقصدٕے اوس کانٛہہ، یہِ سٲنۍ محنت گٔے ضایع۔ اگر أسۍ وجوٗدس منٛز بیٖٹھۍ، گوٚو اندر، اگر أسۍ شہوٗدس منٛز تہِ بیٖٹھۍ، گوٚو نٮ۪بر، اگر أسۍ سجوٗدس منٛز تہِ بیٖٹھۍ، یَتھ اوٚتانۍ اوس شہوٗد نٮ۪بر، اگرے سجوٗدس منٛز بیٖٹھۍ، گوٚو یَتٕتۍ۔ تہٕ اگر نہٕ وۄنۍ اَتٕتۍ درٛاو کینٛہہ، پَتہٕ ہے ژٕ کیٛاہ، ترٛٮ۪ن گٔژھِتھ تہِ چھُ فاینلَس پٮ۪ٹھ موٗجوٗد۔ لا الہ، لا الہ الا اللہ۔ لا الہ الا، یہِ چھُ الا اللہ، الا اللہ چھُنہ پَتہٕ۔ لا الہ الا اللہ۔ ییٚلہِ یِم ترٛےٚ گٔے، ترٛےٚ حصہٕ، پتہٕ کیٛاہ چھُ؟ اللہ۔ ییٚلہِ یہِ ثبوٗت کٲنٛسہِ گژھِ، مگر سُہ گژھِ تٔمِس ثبوٗت یُس لا گۄڈٕ پرِ، ییٚمِس چھُ پنُن پان پتہٕ گۄڈٕ نفی کرُن۔ ہاں؟ لا الہ لا سرے۔ نفی اثبات سر چھُم فقیٖرس۔ لا الہ لا سرے۔ نفی اثبات سر چھُم فقیٖرس۔ لا الہ لا سرے۔ یعنی پتہٕ چھُ کران سُہ لا سرے۔ یہِ چھُ بِذٲتی ونان سُہ کینٛہہ نہٕ۔ بِلکُل۔ لا چھُ بِذٲتی کینٛہہ نہٕ۔ اگرے کانٛہہ لا الہ الا اللہ پرِ، وۄنۍ پرِ یہِ لا الہ الا اللہ، مگر أمِس کَمہِ دروازٕ چھُ اَژُن گۄڈٕ؟ أمِس چھُ اَژُن دروازٕ، لا کہِ دروازٕ۔ لا گوٚو کینٛہہ نہٕ۔ یعنی یہِ گژھِ نیست نابوٗد پانہٕ خۄداے سٕنٛدِس ذاتس منٛز۔ اَتھ مُلکس منٛز چھُ نیست گژھان، یہِ ختم گژھان۔ اگرے وۄنۍ یہِ گوٚو نہٕ یہِ نیست، أمِس چھُنہ فِکرِ یِوان نٮ۪مازِ منٛز تہِ، أمِس چھُنہ ذِکرن منٛز تہِ یِوان۔ خۄدا ژھانٛڈان ژھانٛڈان چھِ أمِس یہِ نفس کٔشِش کٔرِتھ۔ أمِس چھُنہٕ تیٚلہِ پوٗرٕ یہِ نفی گوٚمُت کِہیٖنۍ۔ یوٚتام أمِس نفی گژھِ، یہِ ہسا یہِ، ہُتھ کیٛاہ چھِس وَنان، اِثباتَس نِش کَتہِ واتہِ؟ اِثبات ما یی اَتھِ؟ گۄڈٕ گژھِ نفی گژھُن۔ گۄڈٕ گژھِ، یوٚتام یہِ نفی گژھِ، پَتہٕ چھُ الٰہ۔ الٰہ گوٚو یۄس عبادتس منٛز چھُ یِوان، یۄس کشمکش چھِ اتھ کرٕنۍ۔ الٰہ چھےٚ عبادت، یعنی ذِکرِ خۄداے۔ اتھ منٛز یوٚتام یہِ کوٚرُن، وۄنۍ ژاو یہِ امہِ در، أمۍ مٔشرو پنُن پان، پتہٕ روزِ ہا بِہتھٕے؟ نہ، أمِس چھِ جدوجہد کرٕنۍ۔ اکھ کوٚرُم کارے مولا، بیٚیہِ ہیوٚتُم بارے عیال، کوٚر کُنُے جنگ دوٚرمہِ سۭتۍ، بیٚیہِ بسومے خانہٕ چون۔ بِلکُل۔ شُکریہ۔ مغزِ وحدت تہٕ مغزِ قرآن۔ مغز چھُ دۄشوٕنی چیٖزن، مگر أکِس منٛز چھِ وحدت، بیٚکِس منٛز چھُ قرآن۔ ٹھیٖک چھُ۔ یہِ کٔرۍتو تھوڑا ڈِفاین۔ آ، قرآن چھِ گۄڈٕنیتھٕے اللہ تعالیٰ سُنٛد پیغام اکھ، أکِس سٲنِس نبیَس پٮ۪ٹھ سوٗزمُت۔ کلام اللہ چھُ بنان، مطلب کتھ۔ کلام اللہ گٔے، کلام گوٚو کتھ، ہاں؟ اللہ خۄداے سٕنٛز کتھ۔ خۄداے سٕنٛز کتھ چھےٚ تتٕچ، مطلب، کتھ۔ بیٛاکھ چھُ مغزِ کیٛاہ؟ مغزِ، مےٚ ووٚن مغزِ وحدت تہٕ مغزِ وحدت۔ مغزِ وحدت گوٚو ژٕ تہٕ بہٕ یکُت آسُن۔ یعنی یہِ کینٛژھا یتھ دُنیاہس منٛز بٔسِتھ چھُ، یہِ چھُ سورُے سُے۔ یہِ چھِ وحدت۔ مگر ییٚلہِ أسۍ نِمو یہِ، تیٚلہِ چھُنہٕ بٲژن دۄن، تیٚلہِ چھُ ہۄتہِ زنانے، بیٚنہِ تہِ چھے، بیٚنہِ یۄس أمۍ سٕے زایہِ۔ کیٛاہ؟ کوٗر یۄس أمۍ سٕے زایہِ۔ ہاں؟ مگر یِہوٚے کوٗر چھِ بیٚکہِ سٕنٛز کوٗر، یہِ چھِ أمِس خانٛدارِنۍ تہِ۔ اَتہِ ما روٗد قونوٗن تیٚلہِ، ییٚلہِ أسۍ وحدتس منٛز گژھو؟ ییٚلہِ أسۍ وحدتس منٛز گژھو، اَتہِ چھُ فرق تھاوٕنۍ۔ قونوٗن چھُ پکناوُن یتھ دُنیاہس منٛز۔ تیٚلہِ چلہِ نہٕ، نہ چلہِ کانٛہہ درویش، کہِ نہ، یا أمِس چھُ پنُن پان تیٚلہِ پھاسہِ کھالہِ پانس۔ بِلکُل۔ اتھ منٛز۔ ذِکرِ قلب تہٕ ذِکرِ خفی۔ بہٕ چھُس ویسے دۄن دۄن ہٕنٛز حظ اِکوَٹے تۄہہِ وَنان، کیٛازِ ٹایم تہِ چھُنہٕ تۄہہِ تہِ یوٗتاہ کینٛہہ۔ ذِکرِ قلب تہٕ ذِکرِ خفی۔ ذِکرِ قلبس تہٕ ذِکرِ خفی منٛز کیٛاہ چیٖز چھُ منٛزٕ باگ، ییٚمہِ سۭتۍ یہِ ذِکرِ خفی ژھٮ۪نان چھُ یا ذِکرِ قلب ژھٮ۪نان چھُ؟ ذِکرِ خفی چھُ أکِس اِنسانَس، ییٚمہِ ساتہٕ یہِ تالَس سۭتۍ زٮ۪و دِتھ روزِ۔ کٲنٛسے چھَنہٕ پَتہ، نہ چھِ أمِس گرٛاے گژھان، نہ چھِ أمِس پَتہ آسان، ییٚمہِ ساتہٕ یہِ تالَس سۭتۍ زٮ۪و روزِ۔ زٮ۪و دیُت تالَس، اَتھ منٛز حالَس۔ اللہ۔ اَتھ منٛز حالَس۔ پَتہٕ یہِ لایزال یی پانَے۔ یہِ چھُ قلب، قلبی ذِکِر چھِ أکِس اِنسانَس، اگر یہِ پنٛنِس مُرشِدَس وٕچھِ پنٛنِس دِلَس منٛز، چوٗنٛکہِ اللہ تعالیٰ ہَن چھُ دِل اَکھ کوٚرمُت پٲدٕ جِسمَس منٛز، اَکُے۔ نَتہٕ چھِ چشمہٕ تہِ زٕ، نَکوٲرۍ تہِ زٕ، کَن تہِ زٕ، یَتھ تہِ چھِ زٕ۔ ہاں؟ شوٗش چھِ زٕ، زنٛگہٕ زٕ، نَرِ زٕ، اَتھٕ زٕ، یورٕ تہِ یہِ سورُے چھُ زٕ۔ یہِ چھُ توازُن خٲطرٕ اوٚنمُت، مگر دِل چھُ اَکُے۔ یہِ دِل چھا خۄداینٕے بنومُت؟ بوٗزِو تُہۍ، دِل چھُ، یہِ چھُ، بہٕ دِمہٕ گۄڈٕ وَننہٕ۔ اچھا۔ دِل چھُ أکِس اِنسانَس اَکھ، اَتھ منٛز چھُ اَکُے بساو۔ اَتھ منٛز چھُ، ییٚمہِ ساتہٕ یہِ ژھانٛڈان ژھانٛڈان گژھِ، یہِ واتہِ مُرشِد سٕنٛدِس دِلَس منٛز۔ پَتہٕ چھِ دَپان، یہِ ہسا گوٚو، مگر دِلَس منٛز چھُ پَکان خوٗن۔ یہِ چھُ حرام۔ اللہ تعالیٰ چھُ پاک، حرامس پٮ۪ٹھ سجہِ نہٕ اللہ تعالیٰ کینٛہہ۔ چھُ میٲنۍ کِنۍ۔ بِلکُل۔ دِل چھُ وَنان چشمہِ دِل تہِ۔ دِل چھُ وَنان چشمہِ دِل تہِ۔ یعنی چشمہِ دِل کر پٲدٕ۔ ژٕ وٕچھ دِلچو چشمو سۭتۍ۔ ییٚمہِ ساتہٕ ژےٚ خۄدا پیٚیی وٕچھُن، تَمہِ ساتہٕ چھِ ژےٚ تِم چشمہٕ پٲدٕ کَرٕنۍ۔ ییٚمہِ ساتہٕ ژٕ دَپان چھِ، ییٚمہِ ساتہٕ ژٕ خۄداے سٕنٛز کَتھ بوزَکھ، تَتھ چھِ ضروٗرت، نیر سا گوشہِ دِل بَناو۔ ژٕ دِل کیو کَنو سۭتۍ بوز۔ ٹھیٖک۔ دِل کیو کَنو سۭتۍ۔ کَنو۔ أمِس چھِ واریاہ دِل ضروٗرت، مگر یِم دِل کَرٮ۪س پٲدٕ یُس دِلدار آسہِ۔ دِلدار کُس چھُ أمِس؟ ہا، دِل دِیَس پَنُن مُرشِدِ کٲمِل۔ یِم بَنایہِ أمِس، یِم دِل بَنایہِ أمِس پَنُن مُرشِدِ کٲمِل۔ یعنی وۄنۍ چھُ ذِکرِ دِل۔ یِم سٲری انٛگ انٛگ، ہاں، کلمے پوٚرُم، کلمے ہنہِ ہنہِ مویَس توٚرُم، کلمے بنووُم پنُن پان۔ ادٕ لل وٲژٕس لامقام۔ یعنی یوٚتام نہٕ أکِس ذرس ذرس منٛز خۄدا بٔسِتھ آسہِ أکِس وجوٗدس منٛز، کیٛاہ؟ توٚتام چھُ لامحل أمۍ سُنٛد، یہِ ہسا یہِ، کمال کرُن تہِ تہٕ بیٚیہِ خۄدایَس نِش واتنُک تہِ۔ بہٕ وَنہٕ اَکھ مِثال اَکھ اَتٕچ، اَکھ مِثال وَنہٕ، مےٚ چھُ ضروٗری مےٚ وَنُن، تِکیٛازِ مےٚ چھُ پوٚرمُت اَتھ غوث الاعظم سٕنٛدِس اَتھ أکِس کِتابہِ منٛز، یہِ چھِ فرضی دٔلیٖل چھا، مےٚ چھَنہٕ پَتہ کینٛہہ۔ ییٚلہِ اَکھ اِنسان یَتھ دُنیاہَس منٛز محنت کران چھُ، پکان چھُ، شُرۍ چھُ پالان، باقٕے چھُ پالان، یہِ چھُ واریاہ، مگر ییٚمہِ ساتہٕ أمِس زندگی ہُنٛد، یہِ ژھٮ۪نان چھُ یہِ گُرۍ سٕنٛدِ پٲٹھۍ، ییٚمہِ ساتہٕ یہِ تھٔکِتھ چھُ پٮ۪وان، دَپان چھُ، ہے، مےٚ ژھیوٚنُس یَتھ دُنیاہَس منٛز، اَصلی اوس نہٕ مےٚ یہِ کَرُن کینٛہہ، تَتہِ چھُ مَرُن چھُ، اَسہِ چھُ وۄنۍ، مےٚ کیٛاہ کوٚر ٲخرت خٲطرٕ حٲصِل؟ یہِ چھُ کران، أمِس چھُ ٲخرتُک خیال پٮ۪وان۔ یُس یہِ دُنیہٕچ زنان چھِ، یہِ چھُ نکاح گژھان تَمہِ ساتہٕ، اَتھ نا، تِکیٛازِ یہِ آو دُنیاہَس منٛز، دُنیہٕچ لوٲزمات چھِ أمِس ضروٗری کَرٕنۍ۔ أکِس اِنسانَس، سُہ درویش آسہِ، کانٛہہ تہِ آسہِ، أمِس چھُ شامنَس گَرٕ واتُن۔ أمِس چھُ عیال تہِ، یہِ چھُ دُنیا۔ مگر ییٚمہِ ساتہٕ یہِ زاو، أمِس چھُ گژھان نکاح یَتھ دُنیاہَس سۭتۍ۔ ییٚمہِ ساتہٕ یہِ بٕڑان بٕڑان چھُ، اَتٮ۪تھ چھُ ژھٮ۪نان چھُ، شُرۍ چھِ پوٚتُس لیٚکھ کَڑان، یوٗت کٔرِتھ تہِ، ہمساے چھِ لیٚکھ کَڑان، یہِ چھُ دَپان، ہتا مےٚ کیٛاہ گوٚو؟ بہتر چھُ، ٲخٕر پَتہٕ تَتہِ چھُنہٕ نٮ۪مازٕ پَرنہِ کِہیٖنۍ، تَتہِ چھِ سیوٚدُے ٹنٛگ ژوٗنٛٹھۍ ٲسَس منٛز، کٲم کَرنہٕ روٚستُے۔ اَتہِ یہِ چھُ کران کٲم، دَپان چھُ، پَران چھُ یہِ، نٮ۪ماز چھُ کران، ذِکرِ خۄداے چھُ کران، یا گژھان چھُ کٲنٛسہِ نِش، کیٛاہ تام چھُ۔ مگر أمِس چھِ دَپان ٲخرتٕچ خانٛدارِنۍ، تِکیٛازِ یہِ چھُنہ یِہوٚے، ییٚلہِ یہِ تَتہِ زیٚیہِ، ہا، أمِس دَپان ٲخرتٕچ خانٛدارِنۍ، دَپان، نا یارا، دِل چھُ اَکُے، کیٛاہ ییٚتہِ چھُ اَکُے سَجان، گۄڈٕ دِ ہُمِس طلاق۔ کٔمِس؟ دُنیہٕچ خانٛدارِنۍ، یُس أمۍ لۄکچارَس منٛز زٮ۪نہٕ وِزِ أمِس سۭتۍ چھُ باگنہِ آمٕژ۔ یہِ چھِ دَپان أمِس، گۄڈٕ دِ تٔمِس طلاق۔ یہِ چھُ کران مشورٕ، دَپان، بہتر چھُ أمِس طلاق دیُن، ییٚتہِ زینُن تہٕ پَتہٕ کھیوٚن۔ ہُتہِ چھُ کماونہٕ روٚستُے کھیوٚن۔ ہا؟ یہِ چھُ گژھان أمِس نکاح ٲخرتَس سۭتۍ۔ ییٚمہِ ساتہٕ یہِ ٲخرت کماونہٕ خٲطرٕ یہِ ذِکرِ خۄداے چھُ کران، نٮ۪ماز چھُ پران، پَتہٕ تِم چیٖز لوٲزمات چھُ پوٗرٕ کران، پَتہٕ چھُ یہِ گژھان أمِس خیال ہیوٗ، مےٚ کیٛاہ اَتھ کَرُن؟ جنتَس دوزخَس، تَتہِ مٮ۪وٕ کَرو کیٛاہ؟ اَتہِ کیٛاہ یی حٲصِل؟ مےٚ ہسا چھُ سُہ ضروٗرت یُس یِم دۄنوَے پٲدٕ کٔرۍ۔ مےٚ چھُ سُہ ضروٗرت ییٚمۍ دۄنوَے پٲدٕ کٔرۍ، یعنی دُنیا تہِ کوٚرُن پٲدٕ، عقبیٰ تہِ کوٚرُن پٲدٕ۔ ییٚمۍ نٮ۪بر تہِ کوٚر پٲدٕ، اندر تہِ کوٚر پٲدٕ۔ کیٛاہ؟ مےٚ چھُ سُہ ضروٗرت۔ اللہ تعالیٰ سٕنٛز رحمت چھِ بجوش یِوان۔ سۄ چھِ دَپان حضرت جبریٖل امیٖنَس، دوٚپنَس، ہے، آز پیوس بہٕ پٔزۍ پٲٹھۍ پننِس بندس یاد۔ آز پیوس بہٕ، بیٚیہِ چھُ دیُتمُت تٔمۍ ترٛٲے سٲری۔ آز پیوس بہٕ تٔمِس یاد۔ دَپان چھُس، یِم چھِ شٲہی لباس سانُن یوٗرۍ۔ کیٛاہ؟ سانُن یوٗرۍ۔ لاگان چھُ حضرت، یہِ چھُ بدلہٕ عالمہ اکھ، یہِ چھُ کھالان أمِس شٲہی لباس، تِکیٛازِ اللہ تعالیٰ چھُ پانہٕ بادشاہ۔ بِلکُل۔ سُہ یژھِ نہٕ پننِس بندس ذلیل گٔژھِتھ پیش کرُن۔ یہِ چھُ سوزان أمِس اورے یِم بادشاہی پلو، دپان چھُس، کھالُن سُہ یوٗرۍ۔ مگر یہِ بندٕ چھُنہٕ ہٮ۪کان ڈایریکٹ چشمہٕ أنِتھ رب العالمینس کُن کِہیٖنۍ۔ تِکیٛازِ دَپان چھُس خۄداے، دوٚپنَس، ہے میٛانہِ بنٛدٕ، ژٕ اوسُکھ مےٚ ژھانٛڈان، ژٕ کیٛازِ نہٕ وٕچھان مےٚ کُن؟ دوٚپنَس، یا باری تعالیٰ، میٛانہِ چشمہٕ دَزَن، مےٚ ہٮ۪کہٕ نہٕ تاب اَتھ کٔرِتھ کِہیٖنۍ۔ دوٚپنَس، اچھا، کھووٕرۍ کِنۍ وٕچھ۔ یہِ چھُ کران کھووٕرۍ کِنۍ، اَتہِ وٕچھان دُنہِچہِ زنانہِ، یَس أمِس طلاق چھُ دیُتمُت۔ یہِ تہِ چھِ آسان خوٗبصوٗرت۔ دوٚپنَس، ژےٚ کیٛازِ اَنٮ۪تھ نظرٕ پننہِ واپس أمِس نِش دٔسِس دٔستی؟ دوٚپنَس، یا باری تعالیٰ، مےٚ چھُ أمِس طلاق دیُتمُت۔ دوٚپنَس، اچھا، دٔچھُن کُن وٕچھ۔ أمِس چھُ پٮ۪وان اَتھ نظرِ، یہِ وٕچھان أمِس عقبہٕچ خانٛدارٕنۍ، ٲخرتٕچ خانٛدارِنۍ۔ یہِ تہِ چھِ آسان حسیٖنہٕ جمیٖل۔ دوٚپنَس، اچھا، ژےٚ کیٛازِ اَنٮ۪تھ واپس یہِ اَنان کَم، بیٚیہِ روزان بۄن کُن؟ دوٚپنَس، ہے، دوٚپنَس، یا باری تعالیٰ، مےٚ چھُ أمِس طلاق دیُتمُت۔ کٔمۍ سٕنٛدِ خٲطرٕ دیُتُکھ طلاق؟ دوٚپنَس، یا باری تعالیٰ، بس، مےٚ چھُکھ ژٕ، مےٚ چھُکھ ژٕ۔ دوٚپنَس، اچھا، وۄنۍ ییٚلہِ بہٕ چھُسے، چوٗنٛکہِ بہٕ چھُس دۄنوٕنی ہُنٛد مٲلِک، ژٕ تہِ چھُسے مٲلِک بٕے۔ نیر سا، وۄنۍ گٔیے نہٕ ژےٚ یِم زنانہٕ کینٛہہ، یِم گٔیے ژےٚ لونڈی، یِم گٔیے ژےٚ نوکرانۍ۔ تٔمۍ سٕے فقیٖرِ خۄدایَس نِش اگر یہِ کانٛہہ دُنیا ژھانٛڈنہِ گژھِ، أمِس چھُ میلان دُنیا، أمِس چھِ دُنیہٕکۍ مسٲیِل حل گژھان۔ اگر کانٛہہ ٲخرت ژھانٛڈن گژھِ، جنت دوزُک ژھانٛڈنہِ گژھِ أکِس فقیٖر خۄدایَس، یہِ چھُ دِوان تہِ أمِس یہِ ٲخرتٕے۔ پتہٕ چھُ اللہ تعالیٰ دپان، یہِ چھُ مےٚ پنٕنۍ دٔلیٖل وٕنکیٚن چھُ مےٚ نظرِ گٔمٕژ حضرت غوث، مجالس ستیٖنس منٛز، غوث الاعظم سٕنٛدِس۔ اچھا، یہِ چھُ کران کٲم، یہِ چھُ اَتہِ چھُ وَنان جبریٖل أمیٖن، دوٚپنَس، ہے، ژٕ کر ملٲیکن منٛز اعلان، ژٕ کر ملٲیکن منٛز اعلان کہِ مےٚ تھوو فلٲنۍ نفر ٹوٹھ، مےٚ دوٚپُن، ژٕ تہِ تھاوُن ٹوٹھ، مےٚ دوٚپنو، بہٕ چھُسو تۄہہِ وَنان، تُہۍ تہِ تھٲیِو، تُہۍ گٔژھِو دُنیہٕچہِ زٔمیٖنہِ پٮ۪ٹھ، اَتہِ ترٛٲیِو لُکَن ہٕنٛدٮ۪ن کَنَن منٛز آوازٕ، اللہ تعالیٰ ہَن تھوو فلٲنۍ نفر ٹوٹھ، مےٚ دوٚپُن، ژٕ تہِ تھاوُن ٹوٹھ۔ مےٚ پَتہٕ دوٚپنَم، ژٕ وَس ملٲیکَن، تِمو تہِ تھوو ٹوٹھ ملٲیکو۔ اَسہِ ہسا ووٚن جبریٖلَن، تُہۍ ؤتھِو زٔمیٖنَس، تُہۍ تہِ لُکو، تُہۍ تہِ تھٲیتون ٹوٹھ۔ پَتہٕ چھُ گژھان أمِس، ہے، فلٲنۍ نفر آو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یہِ چھُ گژھان مشہوٗر۔ تٔتھۍ چھِ وَنان غوث، مےٚ ووٚن نکارٕ آو بجاونہٕ کَتھ منٛز؟ آسمانَن منٛز تہِ۔ بیٛاکھ کَتھ چھِ حظ اَسہِ، مُراقبہٕ چھُ اَکھ تفصیٖل اَکھ حظ، بیٛاکھ چھِ ذِکِر۔ ٹھیٖک۔ مُراقبہٕ گژھِ حظ تھوٚد کِنہٕ ذِکِر گژھِ تھوٚد؟ اور تَتھ سۭتۍ چھُ بیٛاکھ حظ، رسوٗلِ پاک صلی اللہ علیہ وسلم ٲسۍ میکسِمم کران کٲم، ییٚمہِ وِزِ تِمن نزوٗلت ٲس سپدان، جبریٖل امیٖن ٲسۍ یِوان، تِم ٲسۍ میکسِمم کران پنُن پان ہر کٲنٛسہِ نِش تھوڑا دوٗر، اِگنور ٲسۍ کران۔ اور مےٚ چھُ وننُک غرض یہِ، یہِ کٔر مےٚ اتھ منٛزٕ کتھ حظ، مُراقبس تہٕ ذِکرِ منٛز کیٛاہ فرق چھِ؟ اور مُراقبہٕ کرنُک طریٖقہٕ کیٛاہ چھُ؟ مراقب چھُ ساروی کھۄتہٕ یِمن منٛز تھوٚد۔ گۄڈٕ چھُ ذِکِر، پتہٕ چھُ شُغل، پتہٕ چھُ مراقب، پتہٕ چھُ مُشاہدٕ۔ ٹھیٖک۔ گۄڈٕ چھُ ذِکِر، پتہٕ کیٛاہ چھُ؟ پتہٕ چھُ شُغل، پتہٕ کیٛاہ چھُ؟ مراقب، پتہٕ چھُ مُشاہدٕ۔ یعنی پتہٕ چھُ دیٖدن عیان برونٛٹھ کَنہِ۔ یہِ گوٚو مُشاہدٕ، مُشاہدٕ گوٚو وٕچھُن۔ مُراقبہٕ کیٛاہ گوٚو؟ آ، بہٕ چھُس تی دَپان۔ مُراقبہٕ گوٚو، أکِس اِنسانَس چھِ پنٛنِس پانَس ؤنۍ دِنۍ، تِکیٛازِ اللہ تعالیٰ ہَن چھُ ووٚنمُت، یہِ نہٕ، اَتھ چھُ حدیٖث مُبارک تہِ، "من عرف نفسہ فقد عرف ربہ"، ییٚمۍ پَنُن پان پَچھون، تٔمۍ کیٛاہ پَچھون؟ رب۔ خۄداے۔ چوٗنٛکہِ مراقب ہیٚکہِ نہٕ دُنیا بَناونہٕ حضرت علی سُنٛد حظ۔ دُنیا، مراقب ہیٚکہِ نہٕ اَکھ اِنسان ؤنِتھ، "دُنیا بَناونہٕ خٲطرٕ ہسا کوٚر مےٚ مراقب۔" مہ ہیٚکہِ کٔرِتھ۔ مےٚ ہسا ووٚکھ یہِ کٲم بناونہٕ خٲطرٕ چھُ، کیٛازِ مراقب چھُ یِوان صرف سے صرف اللہ تعالیٰ سٕنٛدِ، مطلب، کِتھ پٲٹھۍ سونٛچو أسۍ، کِتھ پٲٹھۍ یی۔ مراقبہٕ خٲطرٕ گژھن، یہِ ہسا یہِ کُنہِ آیس پٮ۪ٹھ اگر یہِ تحقیٖق کرِ، کُل من علیہا فان۔ مراقبہٕ گوٚو، نہ چھُ کُنہِ دُنیاہٕے، نہ چھُ لُکٕے، نہ چھُ أمِس، أمِس چھُ یہِ مراقبس نِش گژھان سورُے، أمِس چھُ باسان کُنۍ ذات، ہاں، سۄ چھَس بٕے۔ مطلب، مراقبہٕ چھا فزیکلی، یۄس یہِ فزیکل باڈی چھِ حظ؟ فزیکل باڈی ہسا، فزیکل باڈی مراقبہٕ کٔرِتھ، اَدٕ کِتھ پٲٹھۍ یِیَس؟ یہِ چھُ پردٕ۔ یہِ کِتھ پٲٹھۍ مارِ اَتھ پردٕ؟ یہِ کِتھ پٲٹھۍ تُلہِ پردٕ تھوٚد؟ نہ، میون وننُک غرض چھُ، یُس حظ مراقبہٕ چھُ، یہِ چھا اندر اژُن کِنہٕ نیٚبرٕ چھُ کینٛہہ بوزُن؟ بوٗزِو تُہۍ، یہِ چھُ اندرٕے چھُ سورُے۔ یِم آواز چھِ، تَمہِ ساتہٕ چھِ نۄم آواز أنٛدرِمہِ بنٛد گژھان، یہِ ہیٚکہِ نہٕ کٔرِتھٕے کِہیٖنۍ۔ ییٚمہِ ساتہٕ دُنیا نِش یا یِم نِش دوٗر یا تنہٲیی منٛز گژھِ، حضرت مراقب کیٛاہ اوس؟ ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلم غارِ حراہس منٛز کھٔتۍ، تَتہِ کیٛاہ ٲسۍ تِم کران؟ یہِ تہِ چھُ مراقبٕے۔ یعنی مگر جبریٖل ٲسۍ اورٕ یِوان، تۄہہِ ووٚنوٕ وٕنی أنٛدرٕ چھُ نیران حظ سورُے۔ جبریٖل امیٖن ٲسۍ نیٚبرٕ پٮ۪ٹھ تَتہِ یِوان۔ گۄڈٕ یہِ چھُ اَمہِ برٛونٛہِم۔ پتہٕ آو قرآن۔ قرآن، نزوٗلِ قرآن چھُ، شانِ نزوٗل چھُ مُختٔلِف، مطلب، یا اوٚڑ مدیٖنَس اگر أسۍ وحی ہٕنٛز کَتھ کَرو، ییٚمہِ وِزِ رسوٗلِ پاکَن صلی اللہ علیہ وسلم وحی سپدے، وحی دوران گوٚو الہام آو، "اقرأ باسم ربک الذی خلق"۔ یا رسول اللہ صلی اللہ علیہ وسلم، اقرار کٔرِو حظ۔ گۄڈٕ خدا کا نام لے کے۔ گوٚو it means کہ کوئی آواز باہر سے آ گئی۔ نہ، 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 گۄڈٕ بوٗزِو تُہۍ۔ یہِ چھُ، اَتھ چھُ چیپٹر الگ الگ۔ کوئی آواز، یہِ چھُ، ییٚمہِ ساتہٕ پیٖر وَنہِ کَتھ، یہِ تہِ چھِ اَکھ آواز اَکھ۔ یہِ چھُ بوزان أکِس اِنسانَس کَنو سۭتۍ۔ کیٛاہ؟ ییٚمہِ ساتہٕ جبریٖل امیٖنَس آواز ٲس گژھان، گھنٹی اوس دِوان، ییٚمہِ ساتہٕ گھنٹی ژٔنٛڈ ترٛاوو، پَتہٕ چھُنہ روٗد تٔمِس تۭں روزان واریاہَس کالَس۔ یہِ کیٛاہ ٲس؟ وحی وِزِ اوس، تَمہِ ساتہٕ ٲس نبی کریم صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ چھُ قرآن شریٖفَس منٛز لیٖکھِتھ کہِ تِمَن ٲس دَنٛدٕ ٹیٚکہِ نَژان اَمہِ ساتہٕ، تِکیٛازِ اللہ تعالیٰ سُنٛد کلام اوس وَسَن وول آسان۔ It means کہ وہ آ رہا تھا۔ آ، وہ آ رہا۔ It means کہ وہ آ رہا، نہ کہ اندر سے باہر آ رہا تھا۔ یِتھَے پٲٹھۍ چھُ گرٛانٛگَل یِوان، پیٖر اگر أمِس آسہِ، مےٚ ووٚنمو ٲدۍ پنٛنِس منٛز، ییٚمہِ ساتہٕ اَسہِ پیٖر گَرٕ آو، مےٚ تہِ آیہِ بِذٲتی گرٛانٛگلٕے۔ نتہٕ کُس کرِ ہے اتھ تباہی؟ یا تہٕ اوس یہِ، یا تہٕ ژھونٛڈنس اگر یُس مطلب اتنُک یہِ مراقبٕچ دٔلیٖل چھِ، مراقبٕچ دٔلیٖل چھَنہٕ تتٮ۪تھ چھَنہٕ ذِکِر وِکِر چلان کینٛہہ۔ مراقب چھُ بدل چیٖز اکھ۔ مراقب گوٚو کرُن کٲم، کُل من اعلیٰ فان۔ چھُنہ، ییٚلہِ یہِ پرِ، یہِ گژھِ زانُن تہِ سورُے گژھِ فان، یہِ چھُنہٕ کِہیٖنۍ۔ بٹ اگر أسۍ، مطلب، بہٕ چھُس ماننہٕ خٲطرٕ زِ صحیح کَتھ چھِ تُہٕنٛز، مگر یۄس حقیٖقت چھِ مراقبٕچ، مراقبٕچ حقیٖقت چھِ کہِ ہر کٲنٛسہِ، مطلب، اگر أسۍ دٔلیٖل پَرو حظ، پیغمبر مراقب چھُ أکِس اِنسانَس، پیٖر تہٕ طٲلب، أمِس چھُنہٕ یہِ دوٗر کِہیٖنۍ۔ ییٚمہِ ساتہٕ یہِ زانہِ، مراقب گوٚو حال أمِس پٮ۪ٹھ۔ یُس یہِ حال چھُنہ، مُختٔلِف حال چھِنہ آسان۔ کانٛہہ حال چھُ، اَتہِ آسہِ کُنہِ جایہِ گٮ۪وُن چلان، مگر اکھ اِنسان چھُ آسان لوٚب کُن بِہِتھ، یہِ چھُ دَپان، یہِ چھُ وَدان۔ أمِس کیٛازِ ہُمَے گٮ۪وان، ییٚمِس کیٛاہ گوٚو؟ أمِس چھُ حال غٲلِب گوٚمُت، پگاہ چھُ مَرُن۔ نۄمَن کیٛازِ گوٚو نہٕ یہِ حال؟ دٔلیٖل چھا یِژٕے یٲژ کہِ أمِس چھُ نہ، اَمہِ علاوٕ چھُ۔ مطلب، مراقبہٕ چھا یُتُے یوت ہیٚچھناوان؟ نہ، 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 باقٕے تہِ چھِ ہیٚچھناوان۔ مراقب چھُ أکِس اِنسانَس جایہِ جایہِ ضوٚرَتھ۔ مراقب چھُ أکِس اِنسانَس جایہِ جایہِ ضوٚرَتھ۔ کَتھِ کَتھِ چھُ مراقب کَرُن أمِس۔ مراقب گوٚو أکِس سٲری اَنٛد وٕچھُن، تحقیٖق کَرُن، چھےٚ کیٛاہ دٔلیٖل۔ رایٹ۔ It means کہِ مراقبس منٛز ییٖتِس کالس نہٕ اورٕچ نِشٲنی یی، تُہۍ کٔرِو سا یِتھ پٲٹھۍ آسِو، معاملہ چھُ، ماجرا چھُ، تُہۍ نیٖرِو اَکہِ چیٖز منٛز بیٚکِس چیٖزس منٛز، that is called a مراقبہ، یعنی کہِ میڈِٹیشن۔ Meditation is the toppest ذِکر اِن ذِکرو کھۄتہٕ تہِ چھُ ذِکر حظ۔ پتہٕ چھُنہٕ بیٛاکھ، پتہٕ چھُ بیٛاکھ۔ شُغل چھُنہ، اگرے أمِس کٔرٕس ٹاپِس، یہِ چھُ مراقب، مطلب میڈِٹیشن چھُ، وۄنۍ چھُ اَتھ چھُ ہُہ سُہ برہما چاری سُہ۔ نہ، نہ، مطلب، یہِ چھُ وۄنۍ مراقبہٕ چھُ، مراقب چھُ وۄنۍ ٹرانسفر، مراقب چھُ، یہِ ہسا یہِ چھُ یہِ میڈِٹیشنٕے۔ میڈِٹیشن چھُ بیٚکِس منٛز ریز ترٛاونہِ، باقٕے چھُ، اگرے بہٕ ترٛاوٕ غلط، کَرٕ بہٕ پننہِ اَتھ منٛز سونٛچہِ، یہِ مےٚ آسہِ وُنہِ سونٛچنَے ہُمِس آسُن گوٚمُت دۄگنہٕ اَمیُک۔ ییٚلہِ تٔمِس واتہِ دۄگنہٕ، تَتہِ گژھِ یہِ ژۄگنہٕ، ژۄگنہٕ آسہِ مےٚ پٮ۪ٹھ گوٚمُت، یِہوٚے گوٚو نا مطلب دُشمنی، یہِ چھُ بَڑان۔ یِتھ پٲٹھۍ نوسوٗر چھُ، یہِ بَڑِ۔ کینسر چھُ، یہِ چھُ بَڑان اگر نہٕ دوا کرو سۭتۍ سۭتۍ۔ تصوفس منٛز یا فقیٖری منٛز یا درویشی منٛز حظ، یہِ کٔژِم سٹیج کرو أسۍ سِلیکٹ مراقبہٕ؟ وٕچھ سا، اگر أسۍ سٹیج نِمو، چوٗنٛکہِ یہِ چھِ تیٚلہِ بَنان یِہوٚے تھیٖسِز اَکھ۔ نہیں، this is the thesis. نہ، بہٕ کَرٕ It is a thesis. مراقبہ is a thesis. صوفیت is the thesis. مگر یہِ چھُ تۄہہِ مانُن حظ کَتھ کہِ مراقبے کے بغیر ایک بندہ تصوف میں نہیں جا سکتا ہے۔ Is it it? مےٚ ووٚن نا گۄڈَے، اَمہِ پَتہٕ چھُ شُغل بیٛاکھ چیٖز اَکھ۔ چوٗنٛکہِ اللہ تعالیٰ چھُنہٕ تھاوان میڈِٹیشنَسٕے یوتَن پٮ۪ٹھ کینٛہہ۔ أکِس بنٛدَس چھُ ضروٗری، اگرے أمۍ بوٗد، پَتہٕ چھُ دِوان، أمِس چھُ اَسُن تہِ ضروٗری۔ بِلکُل۔ چھُنہ؟ بِلکُل۔ اگرے کُنہِ جایہِ أمِس فاقہٕ لوٚگ، مگر اللہ تعالیٰ چھُ ضوٚرَتھ یہِ کھیٛایہِ چایہِ تہِ أمِس۔ کیٛازِ اَتھ چھُ مِصرٕ اَکھ حض، شمس فقیٖر وَنان، مےٚ سپدُے غٲبی نِدا۔ آ، بہٕ بَنیوس عٲنہِ موسیٰ۔ بہٕ سپدُس عٲنہِ موسیٰ۔ مےٚ دیُت مگر پَے کٔمۍ؟ ذوالجلال۔ ذوالجلال۔ It means کہِ مطلب یُتُے یوت چھُ مےٚ کلیئر کَرُن، میڈِٹیشن اندر کی آواز نہیں ہے، it come from the outside the human being. یۄس یہِ آواز یِنہٕ واجیٚنۍ چھِ، یہ باہر سے آتی ہے، it means کہِ یُس أنٛدرِم سسٹم چھُ، أنٛدرِم سسٹم چھُ ڈَپ گژھان حض۔ چلو شُکُر خۄدایَس کُن کہِ أسۍ درٛایہِ اَمہِ منٛزٕ کہِ مُراقبہٕ منٛز تہِ درٛاے أسۍ حض۔ مُراقبہٕ پَتہٕ چھُ بیٛاکھ اَکھ، أتھۍ مُراقبَس سۭتۍ اَکھ چیٖزا اَکھ سَپدان حض، تَتھ چھِ وَنان وجد۔ وجد۔ وجد تہٕ بیٛاکھ چھُ حال۔ حال، ییٚتٮ۪تھ حالٕچ کَتھ أسۍ کَرو، واریاہ وٲرِفو چھُ ووٚنمُت، حال وَن حال کیٛاہ؟ ماجہِ ییٚلہِ زاکھ۔ ماجہِ ییٚلہِ زاکھ۔ یا حال گوٚو نبی سُنٛد حال۔ یا حال وَنو یِتھ پٲٹھۍ تہِ کہِ حال یُس سپدیو، سُہ سپدیو رسوٗلِ پاکَن صلی اللہ علیہ وسلم، ییٚمہِ وِزِ تِمَن وحی آیہِ۔ أسۍ اگرے وۄنۍ وَنو حض وجدَس تہٕ حالَس درمیان کیٛاہ فرق چھِ؟ وجد چھُ، یہِ حال چھُ سُہ مقام یُس وجدٕ برونٛٹھ چھُ۔ تِکیٛازِ چوٗنٛکہِ علمی بصیٖرت چھِ اَتھ منٛز ضروٗرت، یہِ سمجھنس منٛز۔ حال چھُ وَنان، کیٛازِ تۄہہِ ووٚنوُ یہِ اَتھ منٛز حال وَن حال کیٛاہ، ماجہِ ییٚلہِ زاکھ۔ یہِ چھُنہٕ یہِ حال وَنان۔ بِلکُل، بِلکُل، بِلکُل۔ یہِ چھُنہٕ یہِ حال کینٛہہ۔ ییٚلہِ یہِ پیٖر طٲلب چھُ آسان، یہِ تہِ چھُ اَکھ حال۔ اوکے۔ دُنیٲوی حال چھُ، ییٚلہِ یہِ ماجہِ زاو، أمِس ٲس نہٕ کُنِچ پَتہٕے، بہٕ آس کیٛازِ، کَتہِ آس، گژھُن کوٚت چھُ، کُس چھُ، کیٛاہ چھُ، بہٕ کُس چھُس۔ ییٚلہِ یہِ حال چھُ۔ بیٛاکھ حال چھُ کہِ خۄدا ژھانٛڈنہٕ خٲطرٕ چھُ اَکھ حال آسان أکِس طٲلبَس، سُہ چھُ گژھان پیٖر ژھانٛڈنہِ یا کُنہِ ذٔریعہٕ چھُ لگان اَکھ۔ اَکھ حال چھُ غٲلب گژھان۔ یِتھ پٲٹھۍ مےٚ ٲدۍ ووٚن، مےٚ ہسا ترٛٲے پَنٕنۍ پیٖرَن شاہ ترٛےٚ ٲسَس منٛز، بہٕ آس اَکہِ حالہٕ منٛزٕ بیٚکِس حالَس منٛز لاگہِ۔ بہٕ اوسُس اوٚتام جنوٗنی حالَس منٛز، دُنیٲوی جنوٗن، مطلب شہوت کِس عالمَس منٛز اوسُس۔ بِلکُل۔ مےٚ اوس باسان ہُہ تہِ اَصٕل، یہِ تہِ اَصٕل، بہٕ کِتھ پٲٹھۍ کَرٕ ہُہ تہِ ضروٗرت، ہُہ تہِ کِتھ پٲٹھۍ کَرٕ بہٕ پٲدٕ، یہِ تہِ کِتھ پٲٹھۍ کَرٕ بہٕ۔ مگر بہٕ ہسا یِم حال مٔشِتھ، یِم دُنیٲوی حال مٔشِتھ آے مےٚ بدلہٕ حال برونٛٹھ کُن۔ یعنی بجایہِ یہِ خاندر وغیرہ، ہُہ کُس چھُ، یہِ کُس چھُ، بہٕ گوس اَتھ حالَس منٛز، خۄدا چھُ کیٛاہ؟ خۄدا چھُ کیٛاہ؟ بیٛاکھ گوٚو وجد۔ وجد گوٚو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ محفِل آسہِ، اگرے اَکھ پیٖر تَمہِ ساتہٕ، تِکیٛازِ یُس زَن سربراہ چھُ آسان اَمیُک، سُہ چھُ آسان أمیٖر۔ اگرے سُہ پھٮ۪رن کَڑِ نالہٕ، تَتٮ۪تھ چھُ حُکُم سارنٕے پَلو کَڑٕنۍ نالہٕ۔ تمام طٲلب گژھن، یہِ ہسا یہِ، سٲری، مطلب، نالہٕ کَڑٕنۍ۔ یہِ چھُ وجد، یعنی سُہ حال گژھُن یُس باڈی نٮ۪بر گژھِ، یُس برداشت نٮ۪بر گژھِ۔ اِنسان سٕنٛز پرٛٮ۪تھ کانٛہہ باڈی چھِ أکِس خاص برداشتس تامَتھ ہٮ۪کان برداشت کٔرِتھ۔ یِتھ پٲٹھۍ أسۍ لٔکٕر چھِ، لٔکرِ ہیٚکہِ نہٕ، مطلب، اگر یہِ زالون، تَلہٕ کَنۍ زالوس یہِ گَنَڈ، یہِ دَزِ نہٕ توتہِ۔ مگر اگر وُرِ پٮ۪ٹھ یہِ نِمون، یہِ دَزِ یِتھ پٲٹھۍ۔ اگر یہِ شِستٕر ٹُکرٕ ترٛاوون اَتھ منٛز، یہِ دَزِ نہٕ کِہیٖنۍ، یہِ گژھِ وۄزلُے یوتَن، مگر توتہِ چھُ أتی۔ توتہِ چھُ أتی۔ یہِ کیٛاہ سا گوٚو؟ مطلب، ہُتھ تہٕ یَتھ چھِ واریاہ فرق۔ اکھ چیٖز چھُ، میکسِمم چھُ مےٚ بوٗزمُت حض، یِم عٲرفانہٕ مِزازَس منٛز ٲسۍ آسان، عرفانَس منٛز ٲسۍ آسان، خاص کر أسۍ ترٛاوو عرفانٕچ کَتھ کہِ رسوٗلِ پاکَن ہٕنٛزٕے کَرو أسۍ حض گۄڈٕ کَتھ، کیٛازِ سٲنۍ تاجدارِ انبیاء چھِ صلی اللہ علیہ وسلم تہٕ صوٗفیتٕکۍ باب چھِ تِمَے۔ ییٚمہِ وِزِ تِمَن وحی سپدے، وحی سپدن پتہٕ گٔے تِم حضرت خدیجۃ الکبریٰ ہَس نِش، "خدیجہ، میرے اوپر سے کمبل ڈال دو۔" مےٚ پھُٹ وجوٗدٕ منٛزٕ تُرُن عٲرق، حتیٰ کہِ نیٚبٕرۍ کِنۍ اوس ٹیمپریچر واریاہ زیادٕ۔ تَتھ ہٮ۪کو أسۍ حال ؤنِتھ۔ سُہ چھُ اکھ، بہٕ وَنہٕ تۄہہِ اکھ چیٖز۔ واقعہ چھُ یِتھ پٲٹھۍ، تَمہِ ساتہٕ ٲسۍ نبی کریم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تِم غارِ حراہَس منٛز ٲسۍ، مگر خانٛدر اوس سپدیومُت حضرت خدیجہ الکبریٰ سۭتۍ۔ تِمن اوس تِمو اجازت ہیوٚتمُت، مےٚ چھِ کٲم آسان ضروٗری، مےٚ چھُ غارس منٛز بِہُن۔ تِکیازِ حضرت خدیجہ الکبریٰ ہس ٲس پوٗرٕ پتہ، یہِ چھُ پٔزۍ پٲٹھۍ نبی۔ اعلان اوس نہٕ گوٚمُت کِہیٖنۍ۔ اوکے۔ اعلانِ نبوت اوس نہٕ گوٚمُت کِہیٖنۍ، تِکیازِ تَمہِ ساتہٕ ٲسۍ تِم لۄکٕٹۍ۔ مگر چوٗنٛکہِ تِم حال ٲسۍ یِہِنٛدِس دِلہِ مُبارکَس پٮ۪ٹھ وَسان۔ بِلکُل۔ تَپَتہٕ گٔے پَتہٕ وارٕ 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 قرآن یُس زَن بذاتِ خۄد ماہِ رمضانَس منٛز 27مہِ شَبَس منٛز چھُ ؤتھمٕتۍ، یہِ چھُ اَکے ساتہٕ ووٚتھمُت نبی کریم صلی اللہ علیہ وسلم دِلہِ مُبارکَس پٮ۪ٹھ۔ اَمہِ پَتہٕ درٛاو وارٕ وارٕ وارٕ، یا کوٚرُکھ مکہ شریٖفَس منٛز شانِ نزول، یا کوٚرُکھ مدینہ شریٖفَس منٛز، یا کُنہِ تہِ پارٹَس منٛز، یَتَتھ یہِ بکار اوس، تَتِتھ دہنہِ مُبارکہٕ منٛز درٛاو تہِ۔ مگر نزول ییٚمہِ ساتہٕ گوٚو، یہِ گوٚو اَکے ساتہٕ دِلہِ مُبارکَس پٮ۪ٹھ۔ مےٚ ہسا آو یِتھ پٲٹھۍ، یہِ اوس گۄڈَے، یہِ اوس گۄڈَے۔ یِتھَے پٲٹھۍ چھُ، ییٚمہِ ساتہٕ یِم غارِ حراہَس منٛز ٲسۍ، یہِ اوس سُہ حال یُس زَن بوزنَس پٮ۪ٹھ مشتمل چھُ۔ اچھا۔ یہِ چھُ سُہ حال، بِلکُل، بِلکُل۔ یُس زَن بوزنَس پٮ۪ٹھ مشتمل، چوٗنٛکہِ یہِ ٲس سُہ آواز یَتھ آوازِ نہٕ وُنہِ برداش اوس کم۔ اوکے۔ نبی کریم صلی اللہ علیہ وسلم ذاتِ مُبارکَس اوس وُنہِ سُہ آواز برداش کرنُک وُنہِ کم، چوٗنٛکہِ یِم ؤتھۍ اَمہِ خوف کِنۍ ؤتھۍ بۄن۔ حضرت خدیجہ الکبریٰ ہَس دوٚپُکھ، مےٚ ترٛٲوۍتو کینٛہہ پٮ۪ٹھ۔ چوٗنٛکہِ یُس کھۄژان چھُ، سُہ چھُ روزان یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کھۄژان پٮ۪ٹھ مےٚ کمل، یعنی بہٕ روزٕ ہا ژھایہِ۔ بہٕ روزٕ ہا ژھایہِ، مےٚ چھُ کیٛاہ تام۔ چوٗنٛکہِ یُس یہِ حال چھُ، اَتھ چھَنہٕ زبان کِہیٖنۍ۔ اَتھ حالَس چھَنہٕ، یہِ وَنہِ ہے مےٚ کیٛاہ چھُ گژھان، مگر اَتھ چھَنہٕ زبانٕے۔ اَتھ کیٛاہ کَرو؟ یہِ کۭتِس کالَس ہیٚکہِ روٗزِتھ حظ؟ أکِس یُس عام، اگر أسۍ صوٗفِس نِش وٕچھو حظ، أکِس صوٗفیتَس منٛز ہیٚکہِ یہِ روٗزِتھ تمام عُمرِ تہِ، اگرے أمِس برداش گوٚو پٲدٕ۔ چوٗنٛکہِ یہِ گۄڈٕ گۄڈٕ ییٚمہِ ساتہٕ یہِ اَتھ منٛز یِیہِ، یہِ ہیٚکہِ برداش کٔرِتھ کم، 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 تہٕ پَتہٕ گژھِ۔ اَتھ حالَس منٛز ہیٚکیٛاہ یہِ سوٗنٛچِتھ؟ اَوا، سونٛچ چھُنہ أتھۍ، یہِ چھُ اَمے خٲطرٕ، سونٛچہِ خٲطرٕ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ سونٛچ۔ چشمو سۭتۍ ہیٚکہِ وٕچھِتھ۔ چشمو سۭتۍ تہِ ہیٚکہِ وٕچھِتھ۔ مطلب، دٮ۪ماغ تہِ ہیٚکہِ۔ دٮ۪ماغ تہِ ہیٚکہِ سۭتۍ۔ تیٚلہِ کُس چیٖز پیٚیہِ حظ اَتٮ۪تھ؟ بوٗزِو تُہۍ، گۄڈٕ دِیِو مےٚ سورُے کَتھ تُہۍ وَننہٕ۔ ییٚمہِ ساتہٕ یہِ بۄن آو، تَمہِ ساتہٕ دوٚپ یِمو حضرت خدیجہ دوٚپُن، مےٚ ترٛٲوۍتو حظ کمل۔ کمل آو اَمہِ موٗجوٗب تاکہِ یہِ گژھِ ہے مےٚ کم یہِ حال، یعنی بہٕ روزٕ ہا چھُپِتھ، بہٕ روزٕ ہا، یعنی پَنُن پان چھُپاونہٕ موٗجوٗب۔ چوٗنٛکہِ حضرت خدیجہ الکبریٰ ہن گرم آسہِ ہے تَمہِ ساتہٕ، یہِ آسہِ ہے سردی۔ چوٗنٛکہِ حضرت خدیجہ الکبریٰ ہن اوٚن، أمۍ ترٛوو، کیٛازِ تُرُن عٲرق پھوٚٹ اَتہِ۔ وجوٗدَس منٛز۔ آ، تَوَے أنۍ اَتھ چھِ کمل۔ سورہ مدثرس منٛز کپرٕ۔ یعنی تَمہِ ساتہٕ آسہِ گرمی۔ تَتہِ چھُ آمُت کپرٕ۔ یا ایھا المزمل۔ یا ایھا المدثر۔ یہِ گوٚو یا ایھا المزمل۔ مزمل۔ ہاں؟ یعنی یُس یہِ حال اوس، یہِ حال کھۄژوٕنۍ حال آے ٹٲٹھۍ خۄدایَس۔ یہِ کھۄژوٕنۍ، اَتھ کٔرنَس تعریٖف۔ بِلکُل۔ یِم کھۄژوٕنٮ۪ن حالَن تہِ تعریٖف۔ مےٚ چھُ ووٚنمُت یَتھ کِتابہِ منٛز، مٔدُر مٲیِس منٛز شاید، ٹٲٹھۍ آے خۄدایَس کھۄژوٕنۍ حال۔ بِلکُل۔ سورہ مزمل، سورہ مدثر۔ بیٚیہِ چھُم ووٚنمُت کہِ سِر نے زانَکھ تہٕ پَتھ روزَکھ غٲفِلا۔ ہاں، محمد مصطفیٰ چھُ پوٚز بے مثال۔ چلو، اَمہِ منٛز نیرو أسۍ حظ وۄنۍ، وۄنۍ کَرو أسۍ تھوڑا رَژھ کھنٛڈ ڈِفرنٛٹ ٹاپِکہٕ پٮ۪ٹھ، ٹھیٖک، أکِس پٮ۪ٹھ حظ کَتھ۔ کٔرِو۔ پٔتمیو 100، 125 ؤری پٮ۪ٹھ چھُ ہر کُنہِ جایہِ حظ محفِلہٕ سجان گٮ۪ونٕچہِ۔ گٮ۪ونٕچہِ محفِل عام پٲٹھۍ چھِ سجان حظ۔ یعنی کہِ تُہۍ کَتہِ حظ ٲسِو، اَسہِ حظ اوس شب یا باقٕے چیٖز اوس۔ اَتھ گٮ۪ونَس منٛز کیٛاہ کیفیت چھِ یہِ کہِ کیٛاہ اہمیت چھِ اَتھ ییٖژاہ کہِ اَتھ أسۍ چھِ یہِ شب حظ کران؟ حتیٰ کہِ اَتھ سۭتۍ وَنہٕ بہٕ بیٛاکھ سوال حظ۔ حدیٖث تہِ چھُ کہِ بہٕ آس ساز ژَٹان ژَٹان، اَتھ چھُنہٕ کانٛہہ شک حظ کِہیٖنۍ۔ دوٚیِم چیٖز چھُ، ییٚتٮ۪تھ یہِ ساز چھُ، یِم یور آز برونٛٹھ، أسۍ وَنو پننہِ ماجہِ کٔشیٖرِ ہِنٛزٕے کَتھ کَرو أسۍ، یِم آز برونٛٹھ 200 ؤری، 250 ؤری یا 300 ؤری پرٛٲنۍ عٲرِف ٲسۍ حظ، یِم ڈِفرنٛٹ کنٹریو پٮ۪ٹھ آیہِ، مراکش پٮ۪ٹھ آیہِ، تُرکِستان آیہِ، رشیا پٮ۪ٹھ آیہِ، شامہٕ پٮ۪ٹھ آے، مصرٕ پٮ۪ٹھ آے، یا خاص کر شیخ العالم۔ خاص کر شیخ العالم۔ کیٛاہ تِم تہِ ٲسیا یہِ کران، یہِ حظ وٕنکیٚس چلان چھُ؟ تہٕ اَمیُک مطلب، اَمِکۍ نتیٖجہٕ کیٛاہ چھُ، اَمیُک فٲیدٕ کیٛاہ چھُ؟ آ، وٕچھِو تُہۍ، أسۍ نِمو حضرت غوث الاعظم زمانُک دور، چوٗنٛکہِ تِم ٲسۍ عراق۔ رایٹ۔ مگر أتھۍ سۭتۍ سۭتۍ آو حضرت خواجہ ہِنٛد، یہِ ہسا یہِ سلطان الہند، ہاں، خواجہ حضرت معین الدین چشتی۔ تِم ٲسۍ اَتھ حالَس منٛز گٮ۪وُن بوزان۔ تِم ٲسۍ گٮ۪وُن بوزان۔ ییٚتہِ تہِ اگر کٔشیٖرِ ہٕنٛز تٲریٖخ نِمو أسۍ، صوٗفیانہٕ موسیٖقی چھِ وٕنکیٚنَس تہِ، وٕنۍ آز چھُنہٕ بوزان کانٛہہ صوٗفیانہٕ موسیٖقی۔ ہاں، سۄ چھِ خاص کٔرِتھ یۄس وٕنکیٚنَس مرثیہ چھِ، سۄ چھِ تٔتھۍ سازَس سۭتۍ، تٔتھۍ تُل ترٛاوَس سۭتۍ رَلان تقریٖباً تقریٖباً۔ مگر ساز چھُ اَتھ منٛز تہِ۔ وۄنۍ دٔپِو تُہۍ شب خٲنی منٛز، شب خٲنی منٛز چھُ یِتھ پٲٹھۍ، اگر نہٕ کانٛہہ کَرِ، یہِ چھَس کَرناوان، تار چھَس، اگر نہٕ کانٛہہ کَرِ شب خٲنی، مگر تار چھِ أمِس کَرناوان تاکہِ أمِس گژھِ عادت اَمہِ سۭتۍ۔ یہِ کَمہِ چیٖزُک گژھِ عادت حظ؟ تارِ ہُنٛد، تارِ ہُنٛد۔ اگر نہٕ کانٛہہ کَرِ۔ مطلب، پٔٹِکیوٗلَرلی یُس یہِ أسۍ گٮ۪وُن چھِ بوزان، یہِ چھِ أسۍ تارِ خٲطرٕ بوزان؟ نہ، نہ، مےٚ کَتہِ، بہٕ وَنَے تی۔ یہِ چھِ، مطلب، اَتھ منٛز چھُ، اَکھ منٛز اللہ تعالیٰ چھُ دَپان، بہٕ چھُس پرٛٮ۪تھ شبَس منٛز آسمانہِ اولہَس پٮ۪ٹھ وَسان، کرٛٮ۪کھ کرٛٮ۪کھ چھُ کَران۔ کُس سا آسہِ وٕنکیٚنَس میونُے یوتَن عاشق آسہِ وٕنکیٚنَس، تمامَن ہٕنٛز أچھ چھےٚ مۄمژٕ وٕنکیٚنَس۔ بَس چھُ مےٚ یُس میون عاشق یُس، سُہ چھُ مےٚ ژھانٛڈان، تٔمۍ سٕنٛزٕے یٲژ أچھ چھِ وٕنکیٚنَس بیدار۔ وۄنۍ سا یُس تہِ کینٛہہ وَنہِ، یہِ کینٛہہ وَنہِ، بہٕ دِمَس۔ اوکے۔ بہٕ دِمَس۔ عاشقَس چھِ، چوٗنٛکہِ شبِ قدر چھِ اَکہِ لَٹہِ آمٕژ ؤریَس منٛز، مگر عاشقَس چھِ آسان پرٛٮ۪تھ راتھ شبِ قدر۔ اوکے۔ أمِس چھُ پرٛٮ۪تھ راتَس شبِ قدر۔ بٹ منٛزٕ چھُس بہٕ دِوان حظ اَتھ، مےٚ کٔر میوٗزکٕچ کَتھ حظ، مےٚ ووٚن نبی پاکو صلی اللہ علیہ وسلم فرموو کہِ بہٕ آس ساز ژَٹان ژَٹان۔ مطلب، ییٚتٮ۪تھ شب وَنو أسۍ، شب ٲسۍ رسوٗلِ پاک صلی اللہ علیہ وسلمن ٲس سٲرٕے عُمر شبن منٛزٕے گٔمٕژ۔ شیخ العالمن چھُ شبنٕے منٛز۔ کَتہِ چھُ یہِ ساز؟ بہٕ چھُس تیٚلہِ وَنان، یہِ ساز وٕنکیٚس چلان چھُ۔ This is my point, this is my point. یہِ چھُنہٕ یہِ ساز۔ آ، بِلکُل۔ آ، یہِ چھُنہٕ یہِ ساز۔ یہِ کُس ساز چھُ حظ تیٚلہِ؟ یہِ چھُ سُہ ساز یُس زَن روزِ ازلس پٮ۪ٹھ وُزیٛاو۔ صحیح بات۔ تِکیٛازِ ییٚمہِ ساتہٕ أسۍ ووٚن، ییٚمہِ ساتہٕ خۄدایَن ووٚن، مےٚ ہسا بنوومَکھ ژٕ تَتھ میٚژِ پٮ۪ٹھ یۄس کترِ ہِنٛدۍ پٲٹھۍ وزان ٲس۔ ہاں، بالکل۔ بجتی ہوئی مٹی سے، میں نے تمہیں خون کے لپڑے اور بجتی ہوئی مٹی سے تیار کیا۔ ژٕ ہسا اوسُکھ کترِ ہِنٛدۍ، یۄس مےٚ بنوومُت تَتھ میٚژِ پٮ۪ٹھ، یۄس کترِ ہِنٛدۍ پٲٹھۍ وزان ٲس۔ بِلکُل۔ یعنی یہِ وزن یُس چھُ أنٛدرٕ، یۄس باڈی ہٕنٛز چھِ اَسہِ، یعنی یہِ چھِ أتھۍ وزنسٕے پٮ۪ٹھ، یہِ چھُ وراثتس منٛز اَسہِ۔ مطلب، أسۍ وَنو کھُلٲوِتھ، وَنہٕ بہٕ یِتھ پٲٹھۍ کَتھ، ناظریٖنَس تہِ، ناظریٖن تہِ تَرِ، یِمَن تہِ تَرِ سَمٕجھ۔ أسۍ چھِ دِلٕچ کَتھ وٕنکیٚس کَران، دِلٕچ یۄس، کیٛاہ وَنو تَتھ، آواز۔ مےٚ کٔر بیٚیہِ تہِ کَتھ حظ، مےٚ کٔر بیٚیہِ تہِ کَتھ، یُس کلچر کٔشیٖرِ منٛز چھُ، تُہۍ کٔرِو میٛٲنۍ کَتھ حظ انڈرسٹینڈ۔ یُس کٔشیٖرِ منٛز وٕنکیٚس کلچر چھُ، اگرے کانٛہہ درویش چھُ گژھان کُنہِ محفِلہِ منٛز، ہے وۄنۍ ہا بوزنٲیزِ گٮ۪وَن راتھا۔ گٮ۪وَن راتہِ منٛز چھُ یِوان شمس فقیٖرُن کلام گٮ۪ونہٕ۔ تَتھ منٛز چھُ یِوان لَس صٲبُن کلام گٮ۪ونہٕ۔ تَتھ منٛز چھُ نیام صٲبُن کلام یِوان گٮ۪ونہٕ۔ مگر نیام صٲبنِس کلامَس، شمس فقیٖرنِس کلامَس چھُ الگ الگ اکھ مُختٔلِف۔ مگر یُس تَتٮ۪تھ بوزَن وول چھُ، بوزَن وٲلِس چھَنہٕ آسان پَیی بہٕ کیٛاہ چھُس بوزان۔ مےٚ کیٛاہ چھُ بوزُن۔ مطلب، تَتٮ۪تھ اگرے تُہۍ، اَتٮ۪تھ بہٕ وَنہٕ تَتٮ۪تھ، اَتٮ۪تھ اگرے أسۍ وَنو کہِ أسۍ چھِ کَران پٔرسنل پننِس سازس سۭتۍ۔ اگرے پٔرسنل ساز چلان آسہِ، سُہ کتہِ بوزِ ہُہ ساز حظ؟ اگرے أسۍ یہِ ہُہ ساز بوزان چھِ، تٔمِس کتہِ چلہِ پٔرسنل ساز؟ یتھ گٮ۪ونس منٛز گۄنماتن اسہِ یُس کٔشیٖرِ منٛز وٕنکیٚنس چھِ أسۍ کلام بوزان، یِم چھِ کتھ۔ اوکے۔ یِمو چھِ ونِمٕژ کتھ۔ تِم کتھٕ رازچہِ کتھٕ، مگر یِم چھِ تھٲومٕتۍ یِمو پردن ؤلِتھ۔ اہن حظ، یِمو چھِ پرٛژن منٛز ونِمٕژ۔ آ، یِمو چھِ پرٛژن منٛز ونِمٕژ یِم کتھٕ۔ مگر یہِ چھُ ٹھیٖک، اگر کانٛہہ اتہِ گٮ۪وَن محفِلہِ منٛز بیٚہہِ بوزنہٕ خٲطرٕ، ییٚمِس نہٕ یہِ اتھ صحبت آسہِ، ییٚمِس نہٕ یہِ ضوٚرتھ چھِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ ساز بوزُن گۄناہ۔ بِلکُل۔ نہ واتہِ أمِس فٲیدَے، نہ واتہِ أمِس نۄقصان۔ وۄنۍ چھُ اکھ چیٖز، خبر چھا، اگر یِم درویش، خبر چھا کانٛہہ نتہٕ کانٛہہ دانہٕ پھلہِ اتٮ۪تھ، کانٛہہ نتہٕ کانٛہہ دانہٕ یی اَتھ منٛز، تِکیٛازِ سازَس چھِ پنٕنۍ افٲدیت۔ مےٚ چھُ بوٗزمُت، ڈٮ۪نمارکَس منٛز تھووُکھ أکِس گٲو ساز لٲگِتھ، أکِس گانَس منٛز ساز لٲگِتھ، ساز، بہٕ چھُس وَنان سازٕچ کَتھ۔ ترٛاو ژٕ کَتھ چھا نہ چھا، ساز چھُ۔ تِمو گٲوو دیُت دۄگنہٕ دۄد۔ یِمن نہٕ تھووُکھ، تِمو دیُت تی دۄد، یہِ تِم دِوان۔ تَتھ سۭتۍ۔ تِمو کٔر اَتھ میوٗزِکَس سۭتۍ اَٹریکشَن۔ اَتھ اَٹریکشَن۔ یعنی تِہِنٛدِ اَٹریکشَن۔ اَٹریکشَن۔ تِہِنٛدِ تِمو، یِم زَن یِمن، تِم بَنے مَس اَمہِ سۭتۍ۔ جی، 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 جی۔ تِم بَنے۔ مگر یہِ کٔمِس خٲطرٕ چھُ وۄنۍ دوا حظ؟ یہِ چھُ خٲطرٕ تٔمِس یہِ زانہِ۔ یِمن محفلن منٛز چھُ چرس تہِ چلان۔ أسۍ وَنو بہٕ وَنہٕ، تُہۍ بوٗزِو میٲنۍ کَتھ، یِمنٕے محفلن منٛز چھُ چرس تہِ چلان۔ یِمنٕے محفلن منٛز چھِ تِم چیٖز گژھان، لُکھ چھِ تھوٚد تھوٚد وۄتھان حظ۔ مےٚ چھُنہٕ اَمہِ وِزِ چھُنہٕ مےٚ گژھان، مطلب، عام سوشل میٖڈیاہَس پٮ۪ٹھ چھِ أسۍ حظ وٕچھان، کُنہِ جایہِ چھِ آسان، لُکھ چھِ کران بیٚہوان، تِم حرکات چھِ گژھان۔ اگرے یِم سازس سۭتۍ چھِ، اگرے یِم بیسِکلی ساز تہِ چھُنہٕ اَتہِ میٹر کران کینٛہہ، مےٚ نِش چھُ ویلیوٗ کلامس۔ مےٚ نِش چھُ ویلیوٗ کلامس حظ۔ یُس سُہ کلام اگرے بوزِ، تَمہِ وِزِ نہ گژھِ دٮ۪ماغ بے ہوش۔ تَمہِ وِزِ آسان تٔمِس ژۄنوَے عناصر أمۍ سٕنٛدِس کلامس کُن۔ تَتٮ۪تھ چھُ ساز حظ ؤسۍ پٮ۪وان۔ آز یُس یہِ تھوٚد وۄتھِ یا کینٛہہ، یہِ چھُ حضرت مولانا روٗمی سُنٛد سُہ واقعہ، ییٚمہِ ساتہٕ سُہ زرکوبنِس دُکانَس سۭتۍ، دُکانَس نِش لَرِ گوٚو، سُہ اوس ٹِک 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 کران۔ پَتہٕ کوٚر تٔمۍ اَتھ اوس یہِ، ییٚمہِ ساتہٕ حضرت مولانا روٗم تَپٲرۍ پوٚک، سُہ بَنیو پَتہٕ دوس سُہ زرکوب تٔمِس۔ بِلکُل، بِلکُل۔ ییٚمہِ ساتہٕ یہِ اَپٲرۍ پوٚک، أمۍ تُج نَرِ زٕ، أمۍ ہیوٚت یہِ یِتھ پٲٹھۍ کَرُن۔ بِلکُل۔ ہاں؟ مگر اوس کران أتھۍ سۭتۍ۔ یُس یہِ رِدم چھُ، یہِ رِدم چھُ بذاتِ خۄد أکِس اِنسانَس پانَس منٛز۔ رِدم اپنے اندر۔ اپنے اندر ہے۔ رائٹ سر، بس۔ ییٚمہِ ساتہٕ یہِ بیدار گوٚو أمِس ہُمہِ سازٕ سۭتۍ۔ یُتُے اوس مےٚ بوزُن حظ۔ اَمہِ پَتہٕ چھِ بیٛاکھ کَتھ حظ کہِ مےٚ ووٚن تۄہہِ یِم پرٛٲنۍ اَسہِ گُنماتھ ٲسۍ۔ أکِس جایہِ چھُ شیخ العالم وَنان، یَتھ جایہِ وَزان آسہِ ساز تہٕ ڈَپھ، تَتٮ۪تھ چھُ تٔمۍ واریاہ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ سُہ زبٲنۍ پٮ۪ٹھ أنِتھ کِہیٖنۍ۔ تٔمۍ کَتھ سازَس کٔر یہِ ناو حظ پَتہٕ؟ یہِ ساز گوٚو سُہ، یُس وٕنکیٚنَس خانٛدرَن تہٕ خروٗچَن منٛز گژھان چھُ، بیجا بٲدی ہِنٛدۍ۔ اَمیُک نِمو أسۍ حظ، اَمہِ سوالُک جواب نِمو أسۍ حظ کہِ یُس ساز چھُ، سازَس آو یا یُس اَصلُک ساز چھُ، سازَس تہٕ سازَس منٛز ساز سَمٕجھ نہٕ وۄنۍ اَسہِ۔ یُس اَصلُک ساز چھُ، ساز چھُ بدل کیٛاہ تام۔ کیٛازِ سُہ ساز، یُس سازُک معنی چھُ، ساز چھُ سُہ چیٖز ییٚتٮ۪تھ اِنسان صرف تٔتھۍ یوت چیٖزَس سۭتۍ روزِ، سُہ گژھِ محو۔ چلو، بہٕ ترٛاوٕ اَتٮ۪تھ حظ یہِ کَتھ أتھی حظ۔ اَمہِ منٛز چھُ اَکھ چیٖز حظ نیران، سوزِ سُلطان۔ یہِ سوزِ سُلطانُک مُقام کَتٮ۪تھ چھُ سَپدان حظ؟ سوزِ سُلطان گوٚو، سُلطان گوٚو بادشاہ۔ سیوٚدُے۔ یہِ بادشاہ چھُ أمِس بذاتِ خۄد پننِس، مےٚ ووٚن اوٚتام تہِ، سوزِ سُلطان چھُ أکِس اِنسانَس، ییٚمہِ ساتہٕ یہِ أچھَن، کَنَن ہٕنٛز کٲم چھِ بوزٕنۍ، أچھَن ہٕنٛز کٲم چھِ وٕچھِنۍ۔ أچھو؟ أچھو وٕچھ تہٕ کَن بوزنَے۔ مُقامِ أچھو بوزَکھ۔ کَن وٕچھنَے۔ أچھو بوزَکھ، کَن وٕچھنَے۔ مُقامِ محموٗد سَپدی حضوٗر۔ أچھو بوزَکھ، کَن وٕچھنَے۔ یہِ کیٛاہ چھُ؟ یہِ کَتھ ما تَرِ فِکرِ؟ بہٕ دِمہٕ اَتھ مِثال۔ کیٛاہ؟ یعنی أچھو بوزَکھ، کَن، اگرے ژٕ میون بوزَکھ، ژٕ وٕچھ پننٮ۪ن کَنَن کُن۔ اوکے۔ اَندَر۔ ژےٚ یی تیوٗتاہ، ژےٚ یی سٲرٕے قۄدرَت اَتہِ اَتھِ۔ ییٚمہِ ساتہٕ ژٕ اَتھ وَنان مُقامِ محموٗد، گوٚوکھ حضوٗر۔ گوٚو مطلب کہِ بیٚیہِ نزدیٖکی منٛز۔ گوٚو بیٚیہِ وٲژ حظ ییٚتہِ بیٚیہِ کَتھ حظ، یُس سوزِ سُلطان چھُو تُہۍ وَنان یہِ۔ یہِ چھُ، بہٕ وَنہٕ، بہٕ اَکھ مِنَٹ دِیِو مےٚ وَنہٕ۔ أکِس اِنسانَس چھِ یِتھ پٲٹھۍ، اگرے بہٕ وَنہٕ، کیٛاہ چھُ سَمجھنَس منٛز، کیٛاہ چھُ قرآن شریٖف سَمجھنَس منٛز واریاہ دقیٖق یِتھَے پٲٹھۍ۔ یی چھُ قرآنَس منٛز تہِ۔ اگرے بہٕ وَنہٕ، مےٚ ہسا وٕچھ یَزار لٔگِتھ ژٔر۔ ژٕ تہِ سمجھکھ، ہے یارٕ، یہِ کیٛاہ وَنان چھُ؟ یہِ چھُ غلط وَنان، یَزار لٔگِتھ ژٔر۔ ژَرِ کَتہِ چھِ یَزار لٔگِتھ؟ ہا؟ ژَرِ کَتہِ چھِ یَزار؟ یہِ چھُ اَپُز، یہِ چھُ وَنان بہتان۔ ہا؟ مگر مےٚ کیٛاہ ووٚن؟ مےٚ ہسا وٕچھ خۄدا رسوٗل گواہ یَزار لٔگِتھ ژٔر، بیٚیہِ چھُس بہٕ قسم تہِ ہاوان۔ مگر بہٕ چھُس پَنٕنۍ دٔلیٖل وَنان، مےٚ اوس تَمہِ ساتہٕ یَزار لٔگِتھ۔ سمجھ کَتھ نہٕ۔ ہا؟ گوٚو یہِ چھُ پَنُن حال حظ۔ یعنی بہٕ چھُس کران وجوٗدٕچ کَتھ، یہِ چھُ ژھانٛڈان نٮ۪بر۔ یہِ چھُ ژھانٛڈان، یِہوٚے چھِ سازٕچ دٔلیٖل۔ مطلب، چرس، أسۍ وَنو چرسہٕ والٮ۪ن ہُنٛد۔ مگر اَکھ چیٖز وٕچھ مےٚ چرسہٕ والٮ۪ن، یِمَن چھَنہٕ دٕے نفرت کِہیٖنۍ۔ مطلب، سُہ چھُ تِمَن چرسہٕ سۭتی حظ گژھان۔ ختم۔ ختم گژھان۔ تِم چھِنہ، تِمن حظ چھُ سۄ باقٕے چیٖز، یہِ چھا اَسہِ کُنہِ چیٖز صوٗفیت کِس معاملس منٛز؟ ییٚتہِ آسہٕ اَتٮ۪تھ ما وَنہٕ بہٕ کہِ وٕچھ حظ، أسۍ چھِ کران، أسۍ وَنو نہٕ چرس چیوٚن چھُ ثواب۔ Yes, that's the point. It is a bad habit. یہ آپ، مطلب، یقین کر لو کہ it is a bad habit. اور دوسری بات ہے، یَتھ رسول پاک صلی اللہ علیہ وسلم نکار کوٚر، سُہ چیٖز ہیٚکہِ نہٕ ثواب بٔنِتھ زٕہٕنۍ۔ بوٗزِو تُہۍ۔ وۄنۍ وَنان حظ، أزِکۍ چھِ وَنان کینٛہہ، یِم حظ، یِمن شودٕ چھِ وَنان حظ، یِم چھِ وَنان، شودٕ منٛز چھِ وَنان، یہِ ہسا چھُ، اَتھ چھِ کٔرمٕژ حضور صلی اللہ علیہ وسلم، نعوذ باللہ، بہٕ کیٛاہ وَنہٕ، کیٛاہ چھِ یِم وَنان حظ، اَتھ ہسا چھِ لَتہٕ مُنٛڈ کٔرمٕژ۔ یہِ چھا کم؟ یہِ ہسا چھُ چرس۔ یہِ چھُ چرس۔ مطلب، جس چیز سے انسان کا دماغ فلاپ ہو جائے۔ فلاپ ہو جائے۔ دماغ گژھِ فیل۔ سُہ وَنہِ پَتہٕ اناپ شناپ کَتھٕ، 40 نفرن ژھٕنن یِم انفیکشن کٔرِتھ۔ ہم اس چیز کو کیسے صحیح مان سکتے ہیں؟ کیازِ؟ یہِ چھُ اکھ طبقہٕ۔ پانہٕ نِش یُس بے خبر گوٚو، تَتھ چھِ وَنان خانہ خراب۔ سُہ چھُ گژھان، وٕچھ بہٕ وَنَے اَکھ چیٖز۔ تِم تہِ چھِ، اَسہِ چھُ یِمَن چرس والٮ۪ن سۭتۍ صحبت گٔمٕژ۔ تِم ٲسۍ باصلاح تہِ۔ تِمو چھُ 150، 150 ؤری وٲنٛس کٔڑمٕژ۔ تِم ٲسۍ صُبحٲے نیران پٔتھٕرۍ، ہاں، پَتہٕ ٲسۍ پیٖرَس نِش واتان، پَتہٕ ٲسۍ روتلے۔ گوٚو، it means کہِ تُہۍ چھِو وَنان یِم ٲسۍ صحیح کَران۔ نہ، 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 بہٕ کَتہِ ووٚن؟ مےٚ ووٚن نہٕ۔ Bad is bad. اَتھ کیٛاہ کَرو؟ That's point. وۄنۍ کَرو أسۍ شٲعری ہٕنٛز حظ، تُہٕنٛز شٲعری ہٕنٛز، ماشاء اللہ، کَتھ۔ وۄنۍ کوٚر اَسہِ واریاہ، یُس یہِ شٲعری ہُنٛد چیٖز چھُ، یَتھ شٲعری منٛز چھُو تۄہہِ واریاہ، مطلب، خاص کر، انشاء اللہ الرحمن، بہٕ وَنہٕ سامعیٖنَن برونٛٹھ کَنہِ، انشاء اللہ الرحمن چھِ یِہٕنٛز نیکسٹ تھٲرڈ، فورتھ کِتاب اَکھ یِنہٕ واجیٚنۍ۔ تَتھ چھُ ناو حظ تھوٚومُت اَسہِ، آگر وٲنۍ۔ آگر وٲنۍ حظ۔ آگر وٲنۍ۔ انشاء اللہ الرحمن، سۄ گژھِ 10-15 دۄہ گٔژھِتھ حظ ریلیٖز حظ۔ انشاء اللہ الرحمن، سۄ تہِ چھِ واریاہ خوٗبصوٗرت کِتاب حظ۔ یہِ کِتابہِ ہٕنٛدِس، اَتھ شٲعری ہٕنٛدِس معاملَس منٛز کَرٕ ہا بہٕ تۄہہِ سۭتۍ، تہٕ تۄہہِ تہِ آسِوٕ، وۄنۍ گوٚو تۄہہِ تہِ اَسہِ سۭتۍ واریاہ ٹایم۔ اَتھ شٲعری ہٕنٛدِس معاملَس منٛز ییٚمہِ وِزِ یہِ شٲعری یِوان چھِ، کانٛہہ شٲعری کَران، مطلب، شٲعری ہُنٛد ٹایم ییٚمہِ وِزِ آسان چھُ، یہِ کۭتِس ٹایمَس منٛز چھِو تُہۍ پَنٕنۍ غزل اَکھ حظ کَمپٕلیٖٹ کَران؟ یہِ چھُ اکھ حال اکھ اتٕچ آسان، یوٚتانۍ أمِس نقشہِ گٔری برونٛٹھ کنہِ آسہِ اکھ باغ اکھ یا کانٛہہ، مطلب، نار چھُ لگان کُنہِ مکانس، یہِ چھُ أمِس برونٛٹھ کنہِ آسان۔ جناب۔ کیٛاہ؟ پرٛٮ۪تھ کانٛہہ وَنہِ اتٕچ، یتھ ہا پتہ گوٚو یِتھ پٲٹھۍ، پتہ آو ہُہ، پتہٕ کوٚر یِتھ پٲٹھۍ، ہیو لمبکھ ہا وۄنۍ بیٛاکھ مکان تہِ دوٚد۔ ہاں؟ یہِ چھُ وَنان یِمن أکِس پیمانس منٛز، أکِس ترٛٮ۪کرِ پوترس منٛز، چاکہِ یُس یہِ أمِس شٲعرٕ سُنٛد وَنُن چھُ پوٗرٕ اثر گژھان۔ یۄس یہِ کَتھ چھُ وَنان، اَمہِ خٲطرٕ چونکہ اَتھ چھُ پیمانہٕ بندی یہِ کران۔ یِتھ پٲٹھۍ بانگ چھےٚ، پُر اثر چھےٚ یہِ بانگ۔ یِتھ پٲٹھۍ بانگ چھےٚ گژھان، یہِ چھےٚ پُر اثر آسان، یہِ چھِ خۄش لہن آوازِ منٛز گژھان۔ بِلکُل۔ یِتھ پٲٹھۍ قرآن شریٖف منٛز چھِ قرأت چھےٚ، اگرے یہِ پَرو قرأتہٕ سان، بڑٕ اصل پٲٹھۍ، یہِ چھُ دَپان، ہے، بہٕ بوزٕ ہا تہٕ بوزٕ ہا۔ بیٛاکھ تہِ چھُ قرآن پَران، یہِ چھُ سوٲز پٲٹھۍ پَران قرآن۔ مطلب، اَتھ ییٖتِس کالَس تُہۍ اَکھ غزل، مثال کے طور پر، أسۍ کَرو ییٚمہِ کِتابہِ ہٕنٛز کَتھ، یہِ چھِ عشقہٕ کٔنٛڈۍ۔ یا بیٛاکھ کِتاب چھِ یہِ، ییٚمِچ تۄہہِ گۄڈٕنٮ۪تھٕے ذِکِر کٔرٕو، مویہِ معرفت۔ یا یۄس یَتھ ایوارڈ اوترٕ آو تُہٕنٛزِ کِتابہِ دِنہٕ، عشقٕنۍ دۄلاب۔ یُس تۄہہِ اوترَے ریلیٖز حظ گٔے ریٖسٮ۪نٛٹلی، یَتھ منٛز پٔر مےٚ یہِ شٲعری چھِ مےٚ تہِ واریاہ حظ تُہٕنٛز یہِ پٔرمٕژ حظ، دِل گوٚو مُتٲثِر اَمہِ سۭتۍ حظ۔ مگر مےٚ ووٚن وَننُک غرض چھُ، یہِ کۭتِس کالَس ٲسوٕ تۄہہِ اَکھ غزل حظ کَمپٕلیٖٹ گژھان؟ اَکھ غزل۔ اَتھ کوٗتاہ ٹایم اوس لَگان؟ آ، بہٕ وَنہٕ تۄہہِ۔ تۄہہِ دٔپِو یہِ، مےٚ آسہٕ ہَن ییٚمہِ کھۄتہٕ ہَتہٕ گَنہٕ کِتابہٕ لیٚچھمٕژ۔ نمبر اکھ چھُ فقدان کہِ اَتھ چھُ پَتہٕ پٮ۪وان کمپیوٗٹر کَرُن، پَتہٕ گۄڈٕ لیکھُن۔ نہ، مےٚ ووٚن أکِس غزلَس یُس تُہۍ مطلب لیکھان، اورٕ لیکھان کِہیٖنۍ نہٕ۔ تَتھ کوٗتاہ کال؟ یہ حال کچھ نہیں۔ مےٚ چھِ لیٚچھمٕژ راتہٕ پٮ۪ٹھ بیٚیہِ تہِ کینٛہہ۔ اوکے۔ راتہٕ پٮ۪ٹھ چھِ مےٚ لیٚچھمٕژ بیٚیہِ کینٛہہ، یِم 3 دۄہ۔ 3 دۄہَن ہٕنٛز مےٚ شےٚ غزل۔ اچھا، اچھا، اچھا۔ آ، بیٚیہِ چھِ کٲم تہِ آسان۔ یِم لیکھو واریاہ، مگر یہِ پَتہٕ ترتیٖب دِنۍ، پَتہٕ چھُ پانہٕ تہِ پٮ۪وان اَتھ نظر دِنۍ۔ کینٛژھو شٲعرو چھِ واریاہَن جایَن حظ یِمَن شٲعری منٛز حظ کَتھ حظ، اَکھ مادٕ اَکھ چھُ آسان، نفر چھُ مادٕ۔ یہِ چھُ اَتھ منٛز نَرٕچ دٔلیٖل لیکھان، یا نَر چھُ آسان، یہِ چھُ مادٕ۔ فار ایٚگزامپٕل وَنہٕ بہٕ، أکۍ عٲرفَن چھُ لیوٗکھمُت، "سۄندر مال بہہ گٔجِس چانہِ مایہِ، لگہٕ یوت ژھایہِ ہامد۔" اگرے اکھ مرد اکھ چھُ، یہِ چھُ مرد، یہِ چھُ ونان بہہ گٔجِس۔ یہِ کیٛاہ مطلب، یہِ توٚر نہٕ مےٚ حظ۔ آ، بہٕ وَنَے، یُس تہِ ییٚتہِ، یہِ چھَنہٕ دُنیا پرستی، یہِ تَرِ نہٕ تِمَن فِکرِ کِہیٖنۍ۔ کیٛازِ اکھ اِنسان چھُ، ییٚتہِ چھِ وۄرُس مناوان أسۍ، عُرُس۔ عُرُس گٔے مہرِنۍ۔ نتہٕ گوٚو، أسۍ چھِ دَپان، ہے، پھلٲنۍ دۄہ اوس، یہِ ہسا چھُ، یہِ چھُ اصلی مہرِنۍ ہِش نیران کپٲرۍ؟ ہُتھ عُقبہس کُن۔ یِوان سوزنہٕ مہرِنۍ۔ أمِس چھُ پنُن خاندار آسان پرٛاران اَتٮ۪تھ۔ یہِ خاندار چھُ آسان۔ یہِ کَتھ چیٖزَس چھُ یہِ ناو حظ کران؟ یہِ چھا یَتھ وجوٗدَس کران یہِ ناو کِنہٕ؟ بہٕ وَنہٕ۔ ییٚمہِ ساتہٕ یہِ مہرِنۍ چھِ، کیٛاہ مہرِنۍ چھِ وَنان، یۄس یہِ آسہِ، یہِ نہ یہِ دُنیا یُس زَن چھُ، اَتھ منٛز چھُ دُنیا چھُ بذاتِ خود مونث۔ دُنیا، عقبیٰ، ہاں، چھُنہ کُبریٰ، ختیجۃ الکُبریٰ، زنانن چھُ پٔتۍ کِنۍ لیکھُن کُبریٰ، زہرا، حضرت فاطمۃ الزہرا، ہاں، بیٚیہِ تہِ کینٛہہ چھِ ناو، ہاں، للہٕ عارفہ، یہِ چھِ ناو، یہِ چھُ مونث کہِ ناو مشہوٗر، یہِ دُنیا۔ یِم اَتھ منٛز بسن وٲلۍ تِم کیٛاہ چھِ؟ چلو، شُکُر گُزار چھِ أسۍ تُہُنٛد حظ۔ انشاءاللہ الرحمن، انشاءاللہ الرحمن کرو أسۍ حظ مُلاقات بیٚیہِ کُنہِ وِزِ۔ آز گوٚو تۄہہِ تہِ کھیوٚو اَسہِ ٹایم حظ، أسۍ چھِ تُہٕنٛدۍ معذرت خواہ۔ اگرے تُہۍ ییٚمہِ اَپور سانٮ۪ن جوانن، سٲنِس ناظریٖنن، سانٮ۪ن صوٗفیَن کینٛہہ یژھان چھِ وَنُن، وٕنکیٚس چھِ مُدثر صٲب تۄہہِ کُن وَنان، وٕچھان کہِ یہِ چھُ تۄہہِ وَنان کہِ پبلِک میسیج کیٛاہ چھِ تُہٕنٛدِ خٲطرٕ حظ؟ پبلِک میسیج چھِ یہِ ہسا یہِ اَسہِ دِنۍ یِتھَے پٲٹھۍ کہِ یُس یَتھ دُنیاہَس منٛز آو، تٔمِس چھِ کٲم ییٚمہِ یہِ دُنیا چلاونٕچ، تِکیٛازِ یہِ چھُ اَکھ خلیٖفہٕ یَتھ اللہ تعالیٰ ہَس، اللہ تعالیٰ ہَن سوٗزمُت یَتھ دُنیاہَس پٮ۪ٹھ۔ أمِس کیٛاہ چھُ کَرُن؟ أمِس چھِ سۄ کٲم کَرٕنۍ، تیٖژاہ ورتاوٕنۍ، یِتھ پٲٹھۍ نہٕ أمِس پَنُن اللہ تعالیٰ رٲضی گژھِ۔ رٲضی گژھٮ۪س اَمہِ موٗجوٗب، ییٚمہِ ساتہٕ یہِ تٔمۍ سٕنٛدِس عیالَس، چوٗنٛکہِ یُس سٲری دُنیا چھُ یَتھ منٛز اللہ تعالیٰ سُنٛد عیال، پرٛٮ۪تھ کٲنٛسہِ گژھِ فِکِر آسٕنۍ، میٛانیو اَتھو گوٚژھ کٲنٛسہِ تہِ بیٚکِس فٲیدٕ واتُن۔ پَنُن فٲیدٕ ترٛٲیِتھ گژھِ بیٚکِس گۄڈٕ فٲیدٕ سُہ، اللہ تعالیٰ چھُ تٔمِس کامیاب تہٕ کامراب کران۔ دوٚیِم، اَسہِ چھُ برٛونٛہہ پَکُن، أسۍ گژھو نہٕ تِم ملنٛگہٕ ہی، یہِ نہٕ پَتہٕ، یہِ ہیٚکہِ نہٕ سارنٕے بٔنِتھ کِہیٖنۍ، تِکیٛازِ أسۍ چھِ اَکھ قوم اَکھ۔ قوم وۄنۍ ہٮ۪کو أسۍ ؤنِتھ تیٚلہِ، ییٚلہِ یہِ آباد تہِ آسہِ۔ ییٚلہِ یہِ وۄتھُن بِہُن تہِ آسہِ اَمیُک تیُتھُے، ییٚلہِ یہِ مۄنہِ أمِس آسہِ فاینانشلی طور تہِ آسان آباد، یہِ گژھِ نہٕ، اَسہِ چھُنہٕ، مُسلِم چھُنہٕ زٕہٕنۍ تہِ گژھِ نہٕ یہِ اَتھٕ دارُن آسُن۔ أمِس چھُ نبی کریم صلی اللہ علیہ وسلم وَنان، اَتھ منٛز منع کران، یہِ ژےٚ چھُے نہٕ بیٚچھُن کِہیٖنۍ۔ ژٕ چھُکھ دِنہٕ والیو أنٛدرٕ۔ ژےٚ چھُے زینُن، بیٛاکھ کھیٛاوُن۔ بِلکُل۔ یہِ نہٕ ژٕ تیُتھ بَنَکھ، ژٕ گژھکھ پَتہٕ دروازٕ پَتہٕ دروازٕ پَتہٕ دروازٕ کھیٚنہِ۔ ژےٚ چھُے پنٛنیو اَتھو محنت، چاہے ژےٚ پیٖر آسہِ ہا، فقیٖر آسہِ ہا، درویش آسہِ ہا، کانٛہہ تہِ ملنٛگ آسہِ ہا، أمِس چھُ پنٛنیو ماسِوائے یُس، مطلب یِمو، یُس یہِ، تِم چھِ اللہ تعالیٰ سٕنٛدۍ تورے آسان سوٗزمٕتۍ، أسۍ ہٮ۪کو نہٕ تِمن تِہنٛز کتھ کٔرِتھ، مگر یِم باہوش فقیٖر چھِ، یِم باہوش پیٖر چھِ، تِمن چھُ پننہِ اتھٕ کماوُن، پتہٕ چھُ بیٛاکھ تہِ کھیٛاوناوُن۔ اتھ منٛز چھِ تِمن اللہ تعالیٰ ہن اکھ خوٗبی آسان دِژمٕژ، یہِ چھُ خدایی آسان تِمن حمایتس، تٔمۍ سُنٛد کرُن چھُ بنان خدایہِ سُنٛدُے کرُن۔ چلو، شُکریہ۔ اَمہِ پَتہٕ بہٕ چھُس ناظریٖنَن تہِ شُکُر گُزار کہِ تِم دِن اَسہِ یَتھ انٹرویو کِس بارَس منٛز حظ پَنٕنۍ کمنٹس، پَنٕنۍ راے۔ اگر اَسہِ منٛز کینٛہہ کوتٲہی آسہِ گٔمٕژ، سٲنِس نیٹ ورکَس منٛز تۄہہِ باسیو کینٛہہ، کُنہِ جایہِ چھِ کینٛہہ کوتٲہی، تَمہِ خٲطرٕ چھِ أسۍ معذرت خواہ، مگر اَسہِ گژھِ کمنٹ برابر یُن کہِ أسۍ چھا صحیح وَتہِ پٮ۪ٹھ پَکان۔ دوٚیِم چیٖز چھُ، یُس ییٚمہِ پروگرامُک آز سپدیو اَسہِ ماشاء اللہ یہِ ترٛیٚیِم ایپِسوڈ، ژوٗرمِس ایپِسوڈَس منٛز چھِ اَسہِ اِنشاء اللہ پروگرام کوٚرمُت کہِ شاہ عبدالرشیٖد صٲبَس سۭتۍ گژھِ اَمہِ پَتہٕ اَسہِ حظ مُلاقات، یُس اِن کمِنٛگ ڈیز ییٚمہِ انٹرویو یُس یہِ گژھِ حظ اپلوڈ گژھِ، ییٚمہِ اپلوڈِنٛگ پَتہٕ آسہِ شاہ عبدالرشیٖد صٲبَس سۭتۍ اَسہِ انٹرویو، اور تَمہِ پَتہٕ گژھِ اَسہِ صوٗفی یِم سِنٛگٲرٕس چھِ تِمَن سۭتۍ باضٲبطہٕ طور یِم تہِ یَتھ سۭتۍ وابستگی یَتھ تصوف کِس معاملَس منٛز چھِ، تِمَن سۭتۍ کَرو أسۍ روٗبروٗ مُلاقات، چاہے شٲعر آسَن، ادبی آسَن، قلمی آسَن، کُنہِ تہِ طریٖقہٕ أسۍ کَرو تِمَن سۭتۍ مُلاقات۔ اس میں ہمیں کوئی یہ، مگر صرف چھُ اَکٲے چیٖز حظ، اَکٲے چیٖز چھُس بہٕ رِکویسٹ کَران، یۄس سٲنۍ کَتھ چھِ، أسۍ چھِ صرف اَکہِ پرپز خٲطرٕ کَران، تاکہ راہِ نبی ہر کوئی سمجھ لے۔ باقٕے چھُنہٕ مےٚ وَنُن حظ کینٛہہ، باقٕے یہِ چینل کٔرِو سبسکرایب۔ تُہُنٛد چھُس بہٕ شُکُر گُزار، تۄہہِ کوٚروٕ اَسہِ سۭتۍ پَنُن ٹایم سپینڈ، شُکُر گُزار۔ چلو، السلام علیکم۔ السلام علیکم۔